السلام علیکم ناظرین، live phone in programme doctor آن لاینس منٛز تُہُنٛد وژھِ وٲنجہِ پُرخلوص تہٕ پُرجوش استقبال۔ تہٕ از روزٕ بہٕ تۄہہِ سۭتۍ تُہنٛز میزبان لبنیٰ مہراج۔ ناظرین، وۄمید یِہے زِ تُہۍ سٲری ٲسِو بخیر و عافیت تہٕ دعا کران اللہ تعالیٰ تھٲوِن أسۍ سارنٕے ہمیشہِ بصحت و سلامت، آمین یا رب العالمین۔ ناظرین، چونکہ صحت کِس یتھ پروگرامس منٛز چھِ أسۍ ہر وِزِ صحتہٕ رٔنٛگۍ مُختٔلِف موضوعاتن پٮ۪ٹھ کتھ باتھ کران تہٕ پننِس خاص مہمان سٕنٛز راے زانان۔ أزکِس یتھ پروگرامس منٛز کرو أکِس حساس موضوعس پٮ۪ٹھ کتھ باتھ۔ پننِس مہمانس نِش کرو یہِ زاننٕچ کوٗشش زِ گیسٹرو انٹسٹائنل کینسرز کیٛاہ چھُ روزان، کیٛازِ چھِ أسۍ وٕنکیٚنس کٲفی زیادٕ تعداد وٕچھان ییٚلہِ زن أسۍ کینسر تکلیفن ہٕنٛز چھِ کتھ کران۔ ناظرین، چونکہ یہِ چھُ لایو فون اِن پروگرام، پروگرامس دوران چھِ أسۍ لگاتار تُہنٛدٮ۪ن فون کالن ہُنٛد انتظار روزان۔ وۄنۍ گٔے ییٚتٮ۪ن یِہے گُزٲرِش زِ ییٚلہِ تہِ تُہۍ پروگرامس منٛز شرکت کٔرِو، پروگرامس منٛز کال کٔرِو، پننہِ ٹی وی سیٹُک والیوم تھٲیِو کم، سوال پرٛژھِو مختصر الفاظن منٛز تہٕ أزکِسٕے موضوعس پٮ۪ٹھ، یُس زن چھُ گیسٹرو انٹسٹائنل کینسرز۔ اتھ موضوعس پٮ۪ٹھ کرو کتھ باتھ پننِس خاص مہمانس سۭتۍ۔ سٲنِس گیسٹ ایکسپرٹ چھِ جناب ڈاکٹر شاہ نوید صٲب، یِم زن ڈائریکٹر سرجیکل آنکالجی، پارس ہاسپٹل شرینگرس منٛز چھِ۔ ؤلِو ناظرین، استقبال کرو أزکِس مہمانس۔ السلام علیکم ڈاکٹر صٲب۔ وعلیکم السلام۔ سٮ۪ٹھاہ سٮ۪ٹھاہ استقبال چھُ تُہُنٛد سٲنِس أزکِس پروگرامس منٛز۔ ڈاکٹر صٲب، اکھ حساس موضوع وٕنکیٚنس یُس زن أسۍ کٲفی زیادٕ کامن چھِ وٕچھان، تہٕ خاص کر اگر أسۍ کٔشیٖرِ ہٕنٛز کتھ کرو، سُہ گوٚو کینسرُک تکلیف۔ ہر گرس منٛز میکسِمم چھِ أسۍ وٕچھان زِ یِم تکلیفٕچ شکایت چھِ آز کل کٲفی زیادٕ کامن۔ تۄہہِ نِش کرو شروٗعاتسٕے منٛز یہِ زاننٕچ کوٗشِش زِ یہِ کینسرُک تکلیف کیٛاہ چھُ روزان، کیٛازِ چھِ أسۍ وٕنکیٚنس وٕچھان زِ اَمِچ اِنسِڈنٹ چھےٚ ییٖژاہ زیادٕ، تہٕ گیسٹرو انٹسٹائنل کینسرز یِم زن روزان چھِ، یِم کیٛاہ گٔے، اتھ پٮ۪ٹھ کٔرۍتو وٮ۪ژھنٕے۔ وٕچھ حظ، کینسر چھِ پوٗرٕ دُنیاہَس منٛز۔ ایگزیکٹلی۔ اینڈ اَسہِ وٲتۍ پٔتِم 20-30 ؤری وٕچھان کہِ کینسر چھِ ریپِڈلی پروگریس گژھان، لگاتار بڑان۔ جی۔ یِتھ پٲٹھۍ یہِ پوٗرٕ دُنیاہَس منٛز چھِ بڑان، أمۍ چھِ سٲنۍ وادی تہِ اَتھ منٛز لپیٹس منٛز نِمٕژ، تہٕ سانہِ وادی منٛز تہِ پٔتمٮ۪ن 20-30 ؤرین منٛز آسہِ تۄہہِ سٹیٹسٹکس تہِ وٕچھمُت، پٔتِم 2 ؤری برونٛہہ اوس، سوری، 2 رٮ۪تھ برونٛہہ اوس آمُت، ڈیلی چھِ نٔے 38 ٹُو 40 کیس ڈایگنوز گژھان میلگننسی ہٕنٛدۍ، کینسرٕکۍ۔ تہٕ سٲنۍ وادی تہِ چھِنہٕ اَتھ منٛز اچھوٗتا کینٛہہ۔ یہِ دُنیاہَس منٛز، یہِ سٲنِس مُلکَس منٛز چھِ، سُہ چھُ سٲنۍ وادی منٛز تہِ ییٚتہِ وٕنکیٚنَس گژھان۔ بیٚیہِ وٕچھِو تُہۍ، سٲنِس وادی منٛز چھِ موسٹ کامن کینسرز یُس أسۍ یوٗجولی وٕچھان چھِ، تَتھ منٛز چھِ گیسٹرو انٹسٹینل کینسرُک واریاہ بوٚڑ تعداد۔ تَتھ منٛز چھُ سون میادُک کینسر، یَتھ أسۍ سٹمک چھِ وَنان، کھٮ۪نہٕ نٲلِچ کینسر، یَتھ أسۍ ایسوفیگس چھِ وَنان، بَڑِ أنٛدرمُک کینسر، یَتھ أسۍ کولن چھِ وَنان، یا بَڑِ پیشابُک کینسر، یَتھ أسۍ ریکٹم چھِ وَنان۔ یِم چھِ one of the most common cancers یُس کٔشیٖرِ منٛز أسۍ ییٚتنَس چھِ۔ اوورآل اگر أسۍ وٕچھو، انسِڈنس بڑے پوٗرٕ دُنیاہَس منٛز کینسرٕچ، کٔشیٖرِ منٛز تہِ بڑے، وادی منٛز تہِ بڑے، مُختٔلِف وجوٗہات۔ اکھ وجوٗہات چھِ کہِ اویرنیس بڑے، لُکھ چھِ، یہِ 30 ؤری برونٛہہ ٲسۍ نہٕ لُکھ پنُن ڈاکٹر صٲب کنسلٹ کران کِہیٖنۍ۔ دود اوس، سُہ اوس أنٛدری أنٛدری روزان، یوٚتام سُہ پیشنٹ پتہٕ تٔتھی دٲدِس سۭتۍ اوس گُزران، یہِ ٲس نہٕ پَیی لگان یہِ کَمہِ سۭتۍ گُزریو۔ اویرنیس بڑے، ہاسپٹلز کھُلے، ڈاکٹرز آیہِ واریاہ، تَتھ منٛز چھُ میٖڈیہُک تہِ واریاہ رول، گورنمنٹُک تہِ رول، تہٕ لُکھ چھِ تَمہِ وجہ تہِ پَنٕنۍ سِمپٹم ہٮ۪تھ برونٛہہ کُن یِوان، تہٕ تَمہِ سۭتۍ چھِ انسِڈنس ڈایگنوسِس تہِ بڑیومُت، نمبر 1۔ مگر نمبر 2، ایز سچ تہِ چھِ انسِڈنس بڑیومُت۔ تَتھ منٛز وٕچھتو تُہۍ پٔتِم 20-30 ؤری اَسہِ کوٗتاہ وۄنۍ سیڈنٹری لایف سٹایل چھُ گوٚمُت۔ برونٛہہ ٲسۍ أسۍ نیران، کاندُر ژوٚٹ ٲس اَنٕنۍ، پیدل ٲسۍ نیران۔ مَس کاسنہِ اوس گژھُن، نٮ۪بر تانۍ اوس کینٛہہ اَنُن، دۄد، پیدل ٲسۍ سٲری نیران، یا ٲسۍ سایکل نِوان۔ وٕچھ تُہۍ آز، آز چھِ أتی گاڑِ بران لَتھ تہٕ گاڑِ منٛز گژھان، سکوٗٹی تُلان، بایکہٕ تُلان، یِم لۄکچہِ لۄکچہِ کامہِ کِلوٗمیٖٹر 2-3 اندر اندر یِم أسۍ پیدل ٲسۍ برونٛہہ کران، سٲنۍ والدین ٲسۍ تَمہِ کھۄتہٕ تہِ زیادٕ کران، تِم ٲسۍ 8-8، 10-10 کِلوٗمیٖٹر پکان۔ مگر أزِچ جنریشن یا پٔتمٮ۪ن 20-30 ؤرین منٛز سٲری چھِ گاڑِ نِوان یا بایک، پکُن چھُ واریاہ کم گوٚمُت۔ ایکسرسایزٕ چھِ واریاہ کم گٔمژٕ۔ تہٕ سون یُس میجر ورک چھُ، یہِ چھُ سیڈنٹری لایف، أسۍ چھِ بِہِتھ کٲم کران۔ بِلکُل۔ وۄنۍ پنُن جاب پروفایل ہٮ۪کو نہٕ أسۍ چینج کٔرِتھ کینٛہہ۔ ییٚمِس سیڈنٹری لایف سٹایل چھُ، سُہ کرِ سیڈنٹری لایف سٹایلٕے، مگر اَسہِ چھِنہٕ ایکسرسایز تھوٚمُت پننہِ لایفہِ منٛز کوٚرمُت۔ یہِ چھُ اکھ واریاہ بوٚڑ وجوٗہات۔ اتھ سۭتۍ تُہۍ وٕچھِو سٲنِس کھٮ۪نس چٮ۪نس منٛز کوٗتاہ تبدیٖل چھِ آمُت پٔتمٮ۪ن 20 ؤرین منٛز۔ ییٚلہِ أسۍ لۄکٕٹۍ ٲسۍ، بچہِ ٲسۍ 20 ؤری برونٛہہ، جنک فوڈ ٲسۍ نہٕ، آلموسٹ ٲسۍ نہٕ ایگزسٹٕے کران۔ بہٕ چھُس وادی ہٕنٛز کتھ کران، نیٚبرٕ ٲسۍ، پننہِ کٔشیٖرِ منٛز ٲسۍ نہٕ کِہیٖنۍ۔ آز وٕچھ تُہۍ، وٕنہِ چھِ آسان بچہِ زٮ۪ونَے، وٕہٕرۍ ہُنٛد جنک فوڈ گژھان سٹارٹ، تٔمِس چِپس گژھن سٹارٹ، کینٛہہ تہِ ٲسِن۔ پتہٕ یہِ بچہِ پٮ۪ٹھ گٔژھتن سٹارٹ، بچہٕ سٕنٛدِ پٮ۪ٹھ مٲلِس ماجہِ تام، بٕڈببس تام۔ تتھ منٛز وٕچھتو تُہۍ سٲنۍ فروزن فوڈز کۭتیاہ چھِ مِلان۔ جی۔ أسۍ چھِ دپان، وۄنۍ کتھ چھِ اَسہِ گژھُن دوا وانس، یہِ دُکانس پٮ۪ٹھ گژھو، سُہ مارِ کۄکُر، پتہٕ دِیہِ صاف کٔرِتھ، پتہٕ دِیہِ اَسہِ، وَلہٕ سا أسۍ تُلو فروزنٕے أتی۔ ایگزیکٹلی۔ تہٕ یِم پرٛوسیسڈ میٖٹ، پرٛوسیسڈ فوڈز، یِم چیٖز چھِ ییٚمہِ سۭتۍ یِم اوور آل میلگنینسیٖز بڑیمٕتۍ چھِ۔ بِلکُل، چوٗنٛکہِ أسۍ ٲسۍ واریاہ ریئر گۄڈٕنیتھ وٕچھان زِ یِم کینسرٕکۍ تکلیٖف، بٹ آج کل ہم اتنا فریکوینٹ دیکھتے ہیں کہ کینسر کے اتنا، لائک، اس کا کاؤنٹ اتنا زیادہ بڑھ رہا ہے۔ ڈاکٹر صٲب، یُس زَن تۄہہِ فرمووُ زِ کولوریکٹل کینسر چھِ أسۍ وٕچھان بَڑِ أنٛدرَمٕکۍ تہٕ بیٚیہِ یِم زَن پِشاب جایہِ ہِنٛدۍ تکلیٖف چھِ روزان، یِم زَن کینسر چھِ روزان، اَتھ پٮ۪ٹھ کَرو أسۍ فٔردَر تہِ ڈِسکشن، کیٛاہ چھِ یِم کینسرز روزان۔ پروگرامَس منٛز جُڑے اَسہِ سۭتۍ فٔسٹ کالر، یِہُنٛد سوال بوزو کیٛاہ چھُ۔ السلام علیکُم۔ السلام علیکُم۔ پَنُن ناو ؤنِو حظ تہٕ کَتہِ پٮ۪ٹھ حظ چھِو کال کَران؟ طارق احمد، وانیار پٮ۪ٹھ۔ جی، فرمٲیِو پَنُن سوال۔ سوال چھُ یہِ کہِ یہِ عام چھِ دَپان، مےٚ حظ اوس جنک فوڈ ونک فوڈ، سُہ بازر کھٮ۪ن چھُ، اَکھ گوٚو سُہ، بیٚیہِ چھِ وَنان یہِ تیٖل ویٖل، یُس ہسا تیٖل چھِ کھٮ۪وان، تَمہِ سۭتۍ چھِ یِم وجوٗہات بَنان، باقٕے باقٕے چیٖز۔ مگر وۄنۍ سوال چھُم یہِ کہِ تیٚلہِ کَتھ مُتعلِق چھُ پرہیز سُہ چیٖز یُس زَن میٛادَس خٲطرٕ روزِ ٹھیٖک اور ییٚمہِ سۭتۍ اِنسان تہِ روزِ ٹھیٖک؟ واریاہ ڈاکٹر چھِ مُختٔلِف راے دِوان، مگر کٲنٛسہِ ڈاکٹر سُنٛد سُہ راے چھَنہٕ گژھان سیوٚد کینٛہہ، مگر میٛادٕ دادٮ۪ن منٛز چھُ زیادٕ گژھان اِضافہٕ۔ عموٗماً چھِ وٕچھان ہسپتالَن منٛز تہِ یِمَن MR یِم زَن آسان یِم کیٛاہ کِلنِکَن ولنِکَن پٮ۪ٹھ تہِ، تَتہِ تہِ چھِ آسان یِہوٚے۔ اَتھ گوٚژھ کینٛہہ تیُتھ علاجا یِتھ کٔنۍ زَن اَکھ اِنسان روزِ پٔرمِننٹ تَتھ کنٹرول کَران کھٮ۪نَس چٮ۪نَس۔ سُے علاجا گوٚژھ آسُن۔ تٔتھۍ مُتعلِق چھُ ڈاکٹر صٲبَس مےٚ راے پرٛژھٕنۍ کہِ اَتھ کیٛاہ روزِ ساروی کھۄتہٕ اَصٕل چیٖز، ییٚمہِ سۭتۍ أسۍ ہٮ۪کو پَنُن میٛادٕ سیف تھٲوِتھ۔ جی، جی ڈاکٹر صٲب۔ وٕچھ حظ، بہٕ وَنہٕ اَکھ کَتھ، پنٛنہِ وادی، یِمو کوٚر سوال مین کہِ جنک فوڈ وغٲرٕ، تیٚلہِ کیٛاہ کھٮ۪مو؟ مطلب، کیٛاہ کھٮ۪مو أسۍ؟ بہٕ چھُس دَپان، یُس سٲنۍ بٕڈبَب، پَرِ بٕڈبَب زمانَس منٛز، آز برٛونٛہہ 40-50 ؤری ٲسۍ کھٮ۪وان، سون سُہ ڈایٹ اوس واریاہ اَصٕل، سُہ اوس گُڈ۔ تَتھ منٛز ٲسۍ أسۍ صُبحٲے برٛیکفاسٹ کَران، گَرِ ٲسۍ ژوٚٹ کَران، ژوٚٹ ٲسۍ کھٮ۪وان، نُن چاے پیالَن ٲسۍ چٮ۪وان، پَتہٕ ٲسۍ نٮ۪بَر گژھان، پَنُن دۄہَس کٲم ٲسۍ کَران، واپَس ٲسۍ یِوان، بَتہٕ پھٔلۍ ہنا ٲسۍ کھٮ۪وان، تَتھ منٛز یُس سبزی اوس یا مٮ۪وٕ ٲسۍ أسۍ دۄہلہِ مٔنٛزۍ کھٮ۪وان، سبزی ٲس یا ماز پھٔلۍ ٲسۍ کھٮ۪وان، تِم ٲسۍ أسۍ کھٮ۪وان، یِتھَے پٲٹھۍ شامَس بَتہٕ کھٮ۪وان، گَرِ رَنمُت سورُے سیُن کھٮ۪وان۔ تَمہِ ساتہٕ ٲسۍ نہٕ أسۍ یِم نیٚبرِم چیٖز کھٮ۪وان کِہیٖنۍ۔ پَتہٕ گوٚو اَکھ سوال کہِ آز چھُ میٛادٕ دود واریاہ کامَن۔ اَہَن حظ، آ، میٛادٕ دود چھِ کامَن۔ میٛادٕ دٲدِس منٛز کیٛاہ چھِ کامَن؟ میلگنینسی برٛونٛہہ چھِ سٲنۍ ایسڈ پیپٹک ڈِزیٖز واریاہ زیادٕ کامَن۔ تَتھ چھِ بالکل الگ وجوٗہات۔ سون کھٮ۪ن چٮ۪ن گوٚو ٲسۍتھٕے، تَتھ منٛز چھِ سون سٹرٛٮ۪س لیولز، یِم سٲنۍ ٹٮ۪نشن لیولز بڑیمٕتۍ چھِ، تَمہِ سۭتۍ چھِ ایسڈ پیپٹک ڈِزیٖز بڑیمٕتۍ۔ أسۍ یُس تمباکو نوشی چھِ کران، سگریٹ چھِ چٮ۪وان، تَمہِ سۭتۍ چھِ سٲنۍ ایسڈ پیپٹک ڈِزیٖزز بڑیمٕتۍ، السٲرٕس بڑیمٕتۍ۔ مگر تَتھ چھِ علاج، تَتھ ٲسۍ تُہۍ عام طور وٕچھان پنٛنِس گیسٹرو اِنٹرالجسٹَس تہِ چھِ گژھان، تِم چھِ میٛادُک دوا پھٔلۍ ہنا تھاوان، مگر یوٚتام نہٕ أسۍ پَنٕنۍ لایف سٹایل چینج کَرو، سُہ گژھِ نہٕ ٹھیٖک کِہیٖنۍ۔ تَتھ منٛز چھِ مین سون فیکٹر سموکِنٛگ نہٕ کِہیٖنۍ، ہیلدی فوڈ کھیوٚن یُس تُہۍ گَرِ چھِو بَناوان۔ تہٕ أسۍ چھِ اِنسان گَرِ رَنان ماز، ہفتَس منٛز ٲسۍ دۄیہِ لَٹہِ ماز کھٮ۪وان برٛونٛہہ، سُہ اوس اِنَف۔ اِن کہِ أسۍ کھٮ۪مو دۄہَے ماز، بیٚیہِ سُہ تہِ کھٮ۪مو پرٛوسیسڈ میٖٹ، نٮ۪بَر گژھو، نیٚبرَے کھٮ۪مو، دۄہَے کھٮ۪مو، دۄہَے کھٮ۪مو، دۄہَے کھٮ۪مو، تِتھ پٲٹھۍ نہٕ کینٛہہ۔ ہفتس منٛز ٲسۍ دۄن دۄہن ماز پھٔلۍ ہنا رَنان گرِ، کھٮ۪وان ٲسۍ، اَکہِ لَٹہِ اوس کۄکُر رَنان، کھٮ۪وان ٲسۍ، گرِ ٲسۍ سبزی رَنان، سُے ٲسۍ کھٮ۪وان، بیٚیہِ ٲسۍ مٔنٛزۍ سیٖزنل فروٗٹس کھٮ۪وان، یُس تہِ یَتھ دورانس منٛز یُس فروٗٹ آسان اوس، سُہ اوس سٲنِس میادس خٲطرٕ واریاہ مُفیٖد۔ یِتھَے پٲٹھۍ یُس تہِ کانٛہہ چیٖز أسۍ کھٮ۪مو، سُہ چھِ اَسہِ مقدارس منٛز کھیوٚن۔ مثال، أسۍ چھِ چاے چٮ۪وان، مقدار، یِتھ پٲٹھۍ برونٛہہ ٲسۍ کران، مقدارس منٛز ٲسۍ چاے چٮ۪وان، صُبحٲے ٲسۍ نُن چاے پیالن اکھ چٮ۪وان، شامس ٲسۍ نُن چاے پیالن اکھ چٮ۪وان، دۄہس ٲسۍ اکہِ یا دۄیہِ لٹہِ لِپٹن چاے چٮ۪وان۔ یہِ اوس سون آسان۔ آز چھِ یوٗتاہ سٹرٛٮ۪س، اِنسان چھُ پران آسان، أسۍ چھِ چٮ۪وان 5-6 کپ چاے اِکوٹے، سُہ زالہِ میادس، ادٕ کیٛاہ کرِ؟ اگر أسۍ نارمل لایف سٹایل کرو، یِتھ پٲٹھۍ برونٛہہ ٲسۍ کران أسۍ 40، 50، 60 ؤری برونٛہہ، سُے چھُ سٲنِس میادٕ خٲطرٕ مُفیٖد۔ ایگزیکٹلی۔ تۄہہِ خٲطرٕ چھِ بیٛاکھ کال، یِہُنٛد سوال بوزو کیٛاہ چھُ۔ السلام علیکم۔ وعلیکم السلام، پنُن اسمِ شریف ؤنِو حظ تہٕ کتہِ پٮ۪ٹھ حظ چھِو کال کران؟ بہٕ حظ چھُس جی کے کامران چاڈورہ پٮ۪ٹھ۔ جی، فرمٲیِو حظ پنُن سوال۔ مےٚ چھُ ڈاکٹر صٲبَس سوال حظ، اگر أسۍ نیشنل ایوریج کرو نا کمپیئر کشمیٖر خٲطرٕ، ییٚتہِ چھِ 6 ٹایمٕز مور دین نا اَمِکۍ ریٹ گیسٹرو اِنٹسٹینل کینسرَس منٛز۔ تہٕ ڈاکٹر صٲب، بہٕ چھُس یَژھان چھُس بہٕ زانُن، اَکھ چھِ ییٚتہِ ایئر پولیوٗشن گوٚو بڑیمُت زیادٕ، بیٚیہِ چھُ نمبر 2 سموکِنٛگ۔ یِم زٕ فیکٹر ؤنۍ تو کِتھ کٔنۍ چھِ responsible for this gastrointestinal cancer? سموکِنٛگ تہٕ یُس زَن ایئر پولیوٗشن چھِ أسۍ وٕنکیٚنَس وٕچھان، سُہ چھا اکھ کازِنٛگ فیکٹر گیسٹرو-انٹسٹاینل وٕچھ حظ، بہٕ وَنو تۄہہِ اکھ کَتھ، سموکِنٛگ یُس بہٕ وَنہٕ، سموکِنٛگ تہٕ ایئر پولیوٗشن چھِ بِلکُل ڈِفرنٹ میکنزمز۔ سموکِنٛگ چھِ اکھ واریاہ، سموکِنٛگ چھِنہٕ خٲلی گیسٹرو-انٹسٹینل کینسرن خٲطرٕ کینٛہہ، سموکِنٛگ چھِ اوور آل میلگننسیٖزن خٲطرٕ۔ بیٚیہِ سموکِنٛگ مطلب گوٚو نہٕ مےٚ کوٚر آز سِگریٹ چیوٚن شروٗع، وۄنۍ آسہِ مےٚ وٕہٕرۍ گژھِ مےٚ کینسر because of smoking. نہ حظ نہ۔ سموکِنٛگ چھِ اکھ مالیکیوٗلر لیولہِ پٮ۪ٹھ، اکھ جینیٹِک لیولہِ پٮ۪ٹھ کٲم کران، کرٛانِک میوٗٹیشنز وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ ییٚلہِ اکھ کرٛانِک سموکر چھِ بنان، تَمہِ سۭتۍ چھِ اَسہِ جینیٹِک میک اَپَس منٛز، جیٖنَن منٛز میوٗٹیشنز یِوان، ییٚمہِ سۭتۍ میلگننسی بڑان چھِ۔ تہٕ بِلکُل اَتھ چھِ گیسٹرو-انٹسٹینل کینسرن منٛز تہِ رول۔ تَمہِ پَتہٕ روٗد تُہُنٛد بیٛاکھ سوال کہِ ایئر پولیوٗشن۔ وٕچھ حظ، ایئر پولیوٗشنَس چھِنہٕ ڈایریکٹ کانٛہہ سٹمک کینسرس سۭتۍ وَنہٕ بہٕ کانٛہہ رول چھُ آمُت وٕچھنہٕ ڈایریکٹلی، یا ڈایریکٹلی چھِ کولن کینسرس سۭتۍ آمُت رول وٕچھنہٕ، کیٛازِ ایئر پولیوٗشنَس چھِ باقین، تَتھ چھِ لنٛگ میلگننسیٖزن منٛز زیادٕ آسان۔ مگر یُس یہِ گیسٹرو-انٹسٹینل کینسرز چھِ، اَتھ منٛز چھُنہٕ ڈایریکٹ رول کینٛہہ، اِنڈایریکٹ رول چھُ ایئر پولیوٗشنُک زیادٕ۔ سُہ چھُ۔ مگر سموکِنٛگ چھِ میوٗٹیشنز کرناوان، تَتھ چھِ کلیئر کٹ رول گیسٹرو-انٹسٹینل کینسرن منٛز۔ ڈاکٹر صٲب، ضمناً کرٕ ہا بہٕ تۄہہِ نِش ییٚتٮ۪ن عرض، چوٗنٛکہِ اکھ کامن سوال یُس زَن ہر کٲنٛسہِ چھُ آسان زِ مےٚ چھُ میادَس تھوڑا ایسِڈ ہیوٗ باسان، گیس ہیوٗ باسان، تَمہِ وجہ سۭتۍ چھُ مےٚ پَتہٕ کَلَس تہِ ایفیکٹ کران، کَلَس تہِ کھَسان سُہ گیس۔ یہِ کیٛاہ اِشوٗ چھُ آسان؟ وٕچھ حظ، یہِ مےٚ تۄہہِ ووٚنمو، یہِ چھِ اکھ کامن پرابلم اَسہِ ڈِسپیپسیا، ایسِڈ پیپٹِک ڈِزیٖز۔ اَتھ منٛز چھِ آمُت وٕچھنہٕ مُختٔلِف وجوٗہات چھِ، ملٹِپل پرابلمز چھِ۔ تَتھ منٛز چھِ اکھ بیکٹیٖریا ایچ پایلوری، ہیلِکوبیکٹر پایلوری۔ یہِ ییٚلہِ اَمیُک اِنفیکشن سٹمکس منٛز، یعنی کہِ میادس منٛز گژھان چھِ، وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ، اَمہِ سۭتۍ چھِ اَسہِ یِم سِمپٹمز گژھان۔ ڈِسپیپسیا، اَسہِ باسہِ مےٚ کھیوٚو کینٛژھا، سُہ چھُ مےٚ أتی روزان، مےٚ چھِنہٕ ہضم جلدی گژھان کِہیٖنۍ، مےٚ چھِ میادس دگ کران، مےٚ چھِ ژۄکٮ۪ر گرٛٮ۪کھ کھسان۔ یہِ چھِ کامن سِمپٹمز اگر تُہۍ آز وٕچھِو اَسہِ۔ اَتھ منٛز چھِ میون، یہِ بہٕ ناظریٖنن وَنہٕ، سُہ چھُ یہِ کہِ اگر یِم سِمپٹم ییٚمہِ ساتہٕ تُہۍ پننِس ڈاکٹر صٲبَس ہٲیِو، سُہ تھایو تۄہہِ کینٛہہ دوا۔ اگر یِم چیٖز أکِس دۄن ترٛٮ۪ن رٮ۪تن منٛز ٹھیٖک گٔے، گوٚو واریاہ اَصٕل۔ مگر اگر نہٕ یِم ٹھیٖک چھِ گژھان کِہیٖنۍ، اگر یِم بار بار، دوا کوٚروٕ بنٛد، بار بار چھِ یِوان، اَتھ منٛز گٔژھِو واپس پننِس گیسٹرٛینٹالجسٹس نِش۔ سُہ چھُ اَتھ منٛز یوٗجولی اکھ اینڈوسکوپی ایڈوایس کران۔ اینڈوسکوپی چھِ گژھان، اینڈوسکوپی سۭتۍ چھِ تِم تَتھ منٛز کینٛہہ ٹیسٹ کران، یَتھ منٛز تِم وٕچھان چھِ یہِ ایچ پایلوری اِنفیکشن چھا کِنہٕ نہ۔ اگر یہِ اِنفیکشن آسہِ، تِم چھِ دوا دِوان، 7 دۄہن یا 14 دۄہن دوا دِوان، ییٚمہِ سۭتۍ یہِ جراثیٖم مارنہٕ چھِ یِوان۔ کیازِ یہِ جراثیٖم ایچ پایلوری اِنفیکشن چھِنہٕ خٲلی میادُک دودٕے یوت کران کینٛہہ، یِم أسۍ کامن سِمپٹم چھِو تُہۍ پرٛژھان۔ أتھی چھِ پتہٕ کینسر تہِ بنان۔ یہِ ایچ پایلوری چھِ اکھ واریاہ امپارٹنٹ کاز میادُک کینسر گژھنس منٛز۔ توے چھِ یہِ بیکٹیٖریا اِریڈِکیٹ کرُن واریاہ زیادٕ امپارٹنٹ۔ بِلکُل۔ ڈاکٹر صٲب، یِتھ پٲٹھۍ کالر گٔے اَسہِ سۭتۍ کنیکٹ، اَسہِ فرمٲیِو زِ یِم زَن کولن تہٕ ریکٹم کینسر چھِ روزان، کیٛاہ چھِ یِم کینسرز روزان، اَتھ پٮ۪ٹھ کٔرۍتو وٮ۪ژھنٕے۔ وٕچھ حظ، کولن کینسر چھِ سانہِ وادی منٛز واریاہ حدس تام واریاہ کامن، بہٕ وَنہٕ واریاہ کامن، one of the commonest cancers ہماری سٹیٹ، ہماری ویلی میں ہے۔ اَتھ منٛز چھِ، کولن چھِ بیسِکلی بٔڑِس أنٛدرمَس وَنان۔ بٔڑِس أنٛدرمَس منٛز اگر کانٛہہ لۄکُٹ پالِپ بَنیو، کانٛہہ چینج گٔے، السر بَنیو، یہِ چھِنہٕ ایٖزلی گۄڈٕ گۄڈٕ پَتہ لَگان کِہیٖنۍ۔ یوٚتٲنۍ اَتھ چھِ کینٛہہ سٹل سِمپٹمز آسان، بہٕ دَپہٕ کہِ معموٗلی وجوٗہات۔ پیشنٹ وَنہِ کُنہِ ساتہٕ کہِ ڈاکٹر صٲب، مےٚ حظ وٲتۍ پٔتِم زٕ ژور رٮ۪تھ، مےٚ حظ چھِ قبضی گژھان۔ مےٚ نہ حظ تران فِکرے، اَمہِ برونٛہہ نہ حظ اوس نہٕ مےٚ زٕہٕنۍ۔ یہِ چھُ اکھ تھوڑا اِشارٕ دِوان کہِ کولنس منٛز چھِ کیٛاہ تام پرابلم۔ ضروٗری چھِنہٕ کہِ کینسر آسہِ، بٹ کیٛاہ تام اِشارٕ چھِ، کیٛاہ تام مسلہٕ چھِ۔ یا چھِ پیشنٹ وٕچھِو تُہۍ عام طور، تِم چھِ اَسہِ نِش یِوان، مےٚ حظ ٲس بٔڑِس پِشابَس سۭتۍ خوٗن پَکان۔ کوٚت حظ کال گوٚو؟ مےٚ حظ گوٚو ؤری کھنٛڈ۔ تۄہہِ ہووُ نہٕ حظ ڈاکٹر صٲبَس؟ نہ حظ، مےٚ حظ دوٚپ یہِ آسہِ پایلٕز آسہِ۔ مےٚ حظ کھیوٚو دوا ہنا، دوا دُکانَس پٮ۪ٹھ نیوٗ، مےٚ نہ حظ اوس نہٕ کِہیٖنۍ۔ ییٚلہِ أسۍ تٔمِس ایٚگزامِن چھِ کَران، کولونوسکوپی چھِ کَرناوان، أسۍ چھِ وٕچھان أمِس چھِ ایٚکچُلی اوسمُت یہِ بَڑِ أنٛدرمُک کینسر، یُس أمۍ پٔتمہِ ؤریَس اوس سورُے خطا کھولمُت پایلزَس۔ مے بی پایلز تہِ آسہِ ہے، مگر ریٖزن چھُ أمۍ سُنٛد اوسمُت کولن کینسر۔ Colon cancer. تہٕ بہٕ دَپہٕ یِہوٚے بلیٖڈِنٛگ چھِ یا یِہوٚے تھوٚپ چھِ لَگُن، ییٚمہِ سۭتۍ کانسٹِپیشن چھِ گژھان، یِم سِمپٹم گژھن نہٕ اَسہِ نظر انداز کَرٕنۍ کینٛہہ، ایسپیشلی ییٚلہِ ایج 40 علاوٕ آسہِ۔ ینٛگن منٛز تہِ گژھِ نہٕ کَرُن کینٛہہ، بٹ ینٛگن منٛز چھِ یِم کینسٲرٕس کم یِوان اوور آل پاپولیشن کھۄتہٕ وٕچھنہٕ، حالانکہِ تِمن منٛز تہِ چھِ وۄنۍ انسِڈنس بڑیمٕژ، مگر مور دین 40 گژھن یِم سِمپٹم لایٹلی نِنۍ کینٛہہ۔ جی بِلکُل، تۄہہِ خٲطرٕ چھِ بیٛاکھ اکھ کال، یِہُنٛد سوال بوزو کیٛاہ چھُ۔ السلام علیکم۔ ہیلو۔ ہیلو۔ جی، پنُن ناو ؤنِو حظ تہٕ کَتہِ پٮ۪ٹھ حظ چھِو کال کران؟ آداب۔ بہٕ چھَس ببلی رانا جیٚمہِ پٮ۪ٹھ۔ سٮ۪ٹھاہ استقبال چھُ تُہُنٛد، فرمٲیِو پنُن سوال۔ مےٚ حظ چھِ گیس بنان واریاہ، وۄنۍ چھَس بہٕ گیس دوا تہِ کھٮ۪وان، مگر مےٚ چھِ یہِ چیا سیٖڈٕس چھا ٹھیٖک گیس خٲطرٕ؟ اگر چیا سیٖڈٕس چَمو صُبحن، دَپان تَمہِ سۭتۍ چھِ گیس گژھان ٹھیٖک۔ جی، بیٚیہِ کیٛاہ وجوٗہات یِم گیس کیٛازِ چھِ بَنان زیادٕ؟ گیس سۭتۍ چھِ یِمن زیادٕ روزان۔ جی، تُہۍ ما کٔرِو اِنٹرٛیکٹ یِمن سۭتۍ؟ اوکے۔ جی۔ تۄہہِ، آپ کی عمر کتنی ہے؟ تۄہہِ کیٛاہ چھِ وٲنٛس؟ کال گٔے ڈراپ شاید ڈاکٹر صٲب۔ اوکے۔ بہٕ کَرٕ ایٚکسپیکٹ، مے بی یِم آسَن some where 45 to 55، she'll be more than 45۔ یِمَن وَنہٕ بہٕ کہِ یُس یِمَن بار بار میادٕچ تکلیٖف چھِ، گیس چھِ بَنان، یوٗتاہ ہیوٚکُس بہٕ بوٗزِتھ، یِم چھِ دوا کھٮ۪وان مگر توتہِ چھِ بار بار واپَس یِوان۔ جی۔ یِمَن پَزِ أکِس اَصٕل گیسٹرٛٮ۪نٹالجِسٹَس، ییٚتہِ یِم روزان چھِ، تَتہِ تٔمِس کَنسَلٹ کَرُن۔ He will run some test، سُہ کَرِ کینٛہہ ٹیسٹ یِمَن، کیٛازِ ایج چھِ زیادٕ۔ مے بی سُہ ما کَرِ یِمَن endoscopy, upper GI endoscopy recommend. تہٕ اگر یِم گیسز وَننُک مطلب چھُ یِہُنٛد سٹمک گیسز، تیٚلہِ کَرِ اینڈوسکوپی سفایس۔ اگر یِہُنٛد گیسز وَننُک مطلب چھُ کہِ بٔڑِس أنٛدرَمَس منٛز، مےٚ چھُ بَڑِ پِشاب جایہِ گیسز نیران واریاہ زیادٕ، مےٚ چھُ گیس گژھان، بلوٹنگ گژھان، جی۔ مے بی سُہ ما کَرِ تیٚلہِ colonoscopy advise after some complete blood count, haemoglobin وٕچھِتھ، تَتھ منٛز نَنہِ۔ اگر تِم دۄنوَے نارمل روٗدۍ، تِم تھاوَن یِمَن دوا، she will be okay. جی، اگر خۄدا نخواستہ تَتھ منٛز کینٛہہ اوس، یہِ ہیٚکہِ نارمل چیٖز، یہِ چھُنہٕ ضروٗری کہِ میلگننسی چھِ آسان، جی۔ نارمل بیٚیہِ کانٛہہ پرابلم تہِ ٲسِتھ، بیناین کنڈِشن ٲسِتھ، تَتھ تھاوَن یِمَن دوا، یِم گژھن ٹھیٖک۔ بٹ رابطہٕ پننِس ڈاکٹرس چھِ یہِ چیٖز وَنُن۔ ایگزیکٹلی۔ ڈاکٹر صٲب، کینسر کٮ۪ن معاملن منٛز چھِ أسۍ اکثر وٕچھمُت زِ اِنِشلی چھُنہٕ کٕہٕنۍ ساینز اینڈ سِمپٹمز آسان، یا اگر آسان چھُ، یِتھ کٔنۍ تۄہہِ پانہٕ فرمووُ زِ أسۍ چھِ لایٹلی نِوان سُہ سِمپٹم یا تَتھ چھُ بیٚیہِ کُنہِ تکلیٖفَس سۭتۍ رِلیٹ کران۔ یُس زَن وۄنۍ کولن کینسر چھُ، یَتھ تۄہہِ فرمووُ زِ کم ساینز اینڈ سِمپٹمز چھِ روزان، یِم زَن اَسہِ لایٹلی پَزَن نہٕ نِنۍ کِہیٖنۍ، بیٚیہِ کم فٔردر ساینز اینڈ سِمپٹمز علامات ہٮ۪کَن اَتھ روٗزِتھ؟ وٕچھ حظ، یوٚتام بہٕ کولن کینسرٕچ کَتھ کَرٕ، اَکھ ووٚن مےٚ قبضی، اوکے۔ بیٚیہِ ووٚن مےٚ بٔڑِس پیشابَس سۭتۍ خوٗن، یِم زٕ چیٖز۔ یِمو علاوٕ چھِ یٔڈ پین آسان، پیچ چھِ یِوان۔ اوکے۔ پیشنٹ وَنہِ عام طور، مےٚ حظ وٲتۍ زٕ ترٛےٚ رٮ۪تھ حظ، مےٚ حظ زَن باسان أنٛدرَمَن پیچ ہِش یِوان۔ پَتہٕ حظ چھَس بہٕ بوٚڑ پیشاب کَران، یِم پیچ حظ چھِ گژھان ٹھیٖک۔ ایگزیکٹلی۔ مٔنٛزۍ حظ چھِ ہفتہٕ زٕ ہفتہٕ گژھان، مےٚ حظ چھِ بیٚیہِ پیچ یِوان۔ اَمہِ سۭتۍ تہِ گژھِ زانُن کہِ کُنہِ نَتہٕ کُنہِ جایہِ چھِ بٔڑِس أنٛدرَمَس کانٛہہ نَتہٕ کانٛہہ پرابلم چھِ۔ ایگزیکٹلی۔ ژوٗرِم چھُ آسان، یِتھٮ۪ن پیشنٹن چھِ کُنہِ ساتہٕ وزن گژھان کم۔ اوکے۔ ہٮ۪کتھٕے چھَنہٕ روزان۔ جی۔ پیشنٹ چھُ عام طور یِوان اَسہِ نِش، ڈاکٹر صٲب، مےٚ نہ حظ زَن ہٮ۪کتھٕے، یہِ مےٚ آز برونٛہہ 6 رٮ۪تھ ہٮ۪کتھ ٲس، مےٚ چھَنہٕ آز ہٮ۪کتھٕے آسان کٲم کرنَس۔ جی۔ اَتھ کیٛاہ وجوہات چھِ آسان؟ أسۍ چھِ أمِس سِمپل اکھ ہیموگلوبِن ٹیسٹ کرناوان، أسۍ چھِ وٕچھان ہیموگلوبِن چھُ آسان 7 یا 8 گرام روٗدمُت، یہِ چھُ آسان 3-4 گرام کم گوٚمُت۔ ایگزیکٹلی۔ اَمیُک مطلب گوٚو، أمِس چھُ بٔڑِس پیشابَس سۭتۍ اوسمُت وارٕ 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 یہِ خوٗن ژَلان نیٖرِتھ۔ یُتھُے أمِس خوٗن کم گوٚو، أمِس گٔے بے ہٮ۪کتی۔ أمِس گٔے بے ہٮ۪کتی، یہِ ووت ڈاکٹر صٲبَس نِش۔ ڈاکٹر صٲبَن کوٚر ہیموگلوبِن، اَتہِ چھِ کم۔ اَتہِ پٮ۪ٹھ چھِ پَتہٕ أسۍ انداز لگاوان کہِ کیٛاہ تام پرابلم چھِ، کَتہِ تام چھِ بلیٖڈِنگ گژھان۔ ایگزیکٹلی۔ پَتہٕ چھِ أسۍ کولونوسکوپی یا اینڈوسکوپی یِم کران، ییٚمہِ سۭتۍ أسۍ لَبان چھِ پرابلم۔ ایویلویٹ کران۔ بِلکُل۔ نیکسٹ کالر جُڑے اَسہِ سۭتۍ فون لاینہِ پٮ۪ٹھ۔ Hello, hello. جی، ہیلو۔ ہیلو۔ السلام علیکم، پنُن ناو ؤنِو حظ تہٕ کَتہِ پٮ۪ٹھ حظ چھِو کال کران؟ میون ناو حظ چھُ محمد مقبول ڈار۔ جی، محمد مقبول صٲب، فرمٲیِو پنُن سوال۔ مےٚ حظ چھُ میادٕ ژۄکان، بیٚیہِ چھُ مےٚ میادَس ٹٮ۪چھر روزان راتَس۔ جی، ڈاکٹر صٲب، تُہۍ ما کٔرِو اِنٹرٛیکٹ۔ تُہۍ چھِو حظ، یہِ کَرٕ پٮ۪ٹھ چھُو تۄہہِ گژھان؟ اَسہِ حظ گوٚو تقریٖباً 5-8 ؤری گژھان۔ وٲنٛس کیٛاہ چھو تۄہہِ؟ وٲنٛس حظ چھِ اَسہِ 60۔ تۄہہِ چھُو حظ اَتھ کانٛہہ اینڈوسکوپی کرنٲومٕژ؟ نہ حظ، اینڈوسکوپی چھَنہٕ اَسہِ کٔرمٕژ اَمہِ برونٛٹھ زانٛہہ۔ ٹھیٖک چھُ۔ جی۔ الٹرا ساؤنڈ چھُ کوٚرمُت، یِتھ پٲٹھۍ ایکس رے ویکس رے چھُ، الٹرا ساؤنڈ چھُ کوٚرمُت۔ الٹرا ساؤنڈس منٛز ما ٲس تِلہٕ پٔتِس کَنہِ؟ کیٛاہ حظ؟ تِلہٕ پٔتِس ما آسہٕ کَنہِ؟ نہ حظ، تِلہٕ پٔتِس چھَنہٕ کَنہِ وۄنۍ کینٛہہ، نہ۔ اوکے، جی ڈاکٹر صٲب۔ دیکھیں، جیسے ان کا ہے، ان کو 5 سال سے یہ پرابلم ہے۔ اینڈ his age از، مجھے لگتا ہے انہوں نے 60 ایئرز بولا۔ جی۔ اور انہوں نے اینڈوسکوپی نہیں کروائی ہے۔ مطلب، 5 سال ہو گئے۔ یِمن وَنہٕ بہٕ، مشورٕ چھُ تۄہہِ یہِ کہِ تُہۍ گٔژھِو پننِس ڈاکٹر صٲبَس نِش، أکِس اَصٕل گیسٹرٛٮ۪نٹالجِسٹَس نِش واپس۔ 5 ؤری چھُ واریاہ زیادٕ ٹایم، یِم سِمپٹم چھِ بار بار یِوان۔ تِم حظ کرن فٔردر ایویلویٹ، پریفریبلی کرن اینڈوسکوپی۔ یہِ چھَنہٕ ضروٗری یہِ آسہِ کینسر۔ 90% چھِنہٕ یِم کینسر آسان کِہیٖنۍ۔ 90% چھِ اینڈوسکوپی نیران نان کینسرس، یہِ گژھِ تھاوُن یاد۔ یہِ ہیٚکہِ اکھ لۄکُٹ ہرنیا ٲسِتھ أنٛدرٕ، یہِ ہیٚکہِ یِہوٚے ایچ پایلورِک انفیکشن ٲسِتھ، یہِ ہیٚکہِ معموٗلی میادس یُس أنٛدرٕ جتھ چھِ آسان، تتھ آسہِ ورم۔ یہِ گژھِ اصل پٲٹھۍ ٹھیٖک۔ ایچ پایلوری اگر درٛاو پازِٹِو، ڈاکٹر صٲب دِیو تۄہہِ 14 دۄہن دوا، بیٚیہِ ؤنِو کینٛہہ پرٛکاشنز، کیٛاہ چھُ کھیوٚن، کیٛاہ چھُنہٕ کھیوٚن۔ آب چھُ کٲرِتھ چیوٚن، کینٛہہ چیٖز پرٛکاشنز وَنو تِم، یہِ گژھِ ٹھیٖک۔ مگر بہٕ کَرو رِکَمنٛڈ تُہۍ گٔژھِو گیسٹرٛٮ۪نٹالجِسٹَس نِش تہٕ اَتھ کَرنٲیِو فٔردَر اِویلویٹ۔ جی بِلکُل۔ ڈاکٹر صٲب، ییٚلہِ زَن أسۍ کَتھ چھِ کَران کولَن کینسَرٕز، یِم زَن بَڑِ أنٛدرَمٕکۍ کینسَر چھِ روزان تہٕ یِم زَن علامات ووٚنوُ تۄہہِ تَتھ منٛز چھِ روزان، ییٚلہِ وۄنۍ اِویلویشَن سَپدان چھِ، اِویلویشَن پَتہٕ کیٛاہ فٔردَر پرٛوسیٖجَر چھُ اَسہِ روزان؟ وٕچھ حظ، ییٚمہِ ساتہٕ أسۍ کولونوسکوپی پٮ۪ٹھ اگر اَسہِ کینٛہہ باسیٛاو کینسَرُک چھُ اِشکال، بَیاپسی چھِ یِوان تُلنہٕ۔ تَتھ بَیاپسی چھِ رِپورٹ 3-4 دۄہَن منٛز واتان تہٕ تٔمۍ اگر ہوو میلگننسی، جی۔ تَمہِ پَتہٕ چھُ سون گۄڈٕنیُک چیٖز آسان وٕچھُن کہِ یہِ ما چھُ پھٔہلیومُت، یَتھ أسۍ وَنان چھِ سٹیج 4، یہِ ما چھُ تور ووتمُت۔ جی۔ تَتھ خٲطرٕ چھِ اَسہِ پٮ۪وان باضابطہٕ CT scan کَرُن، ہیٚرِ پٮ۪ٹھ بۄن تام، باضابطہٕ کُنہِ ساتہٕ ضوٚرَتھ پیوٚو تہٕ پیٹ سکین تہِ پٮ۪وان کَرُن، وٕچھنہٕ خٲطرٕ یہِ چھا پھٔہلیومُت کُنہِ جایہِ کِنہٕ یہِ چھِ أتی نَسَن۔ اوکے۔ کیٛازِ پھٔہلیومُت اگر آسہِ تہٕ ٹرٛیٖٹمٮ۪نٛٹٕچ نوعیت چھِ بدل گژھان۔ اگر أتی نَسَن آسہِ، کولنَسٕے منٛز آسہِ یا أنٛدۍ پٔکۍ آسہِ لۄکٹٮ۪ن نوڈَن منٛز، تَتھ منٛز چھِ ٹرٛیٖٹمٮ۪نٛٹٕچ نوعیت بدل گژھان۔ ڈِفرنٛٹ روزان۔ یۄس زَن یہِ سٹیجِنٛگ چھُو تُہۍ کَران، سٹیج 4 ووٚنوُ تۄہہِ، ییٚلہِ زَن یہِ پھٔہلان چھُ، یُس زَن یہِ ٹیوٗمَر چھُ آسان، سٹیجِنٛگ کِتھ کٔنۍ چھُو تُہۍ کَران؟ اِنِشَل سٹیجِنٛگ کیٛاہ چھےٚ روزان؟ وٕچھ حظ، اَسہِ چھِ CT سکینَس پٮ۪ٹھ، عام طور چھِ سٲنۍ سٲرٕے سٹیجِنٛگ CT سکینَس پٮ۪ٹھ گژھان۔ اوکے۔ It's usually stage 1 چھِ اگر یہِ أتی کولنَسٕے منٛز بالکل أرلی چھِ آسان۔ سٹیج 2 تہِ چھِ کولنَسٕے منٛز آسان، مگر تھوڑا سا چھِ یہِ آسان کولن، اَتھ کولن یُس وال چھِ آسان، اَمیُک دیوار، اَتھ منٛز چھِ آسان زیادٕ پَہَن ژامُت۔ اوکے۔ سٹیج 3یَس منٛز چھِ أسۍ وٕچھان اَتھ چھِ أنٛدۍ پٔکۍ آسان لۄکٕٹۍ غدوٗد، یَتھ أسۍ نوڈ چھِ وَنان انگریزی پٲٹھۍ، تِمَن منٛز چھِ آسان ٹیوٗمَر ژامُت۔ اوکے۔ سٹیج 4 مطلب گوٚو ییٚلہِ یہِ پننہِ حدو نٮ۪بر آسہِ درٛامُت، مثال، یہِ آسہِ لِورس منٛز پھٔہلیومُت، اوکے۔ یہِ آسہِ لنگن منٛز پھٔہلیومُت، أڈجن منٛز پھٔہلیومُت، جی۔ یا برینس منٛز پھٔہلیومُت، یا اوور آل آسہِ أمۍ أنٛدرٕ آب کوٚرمُت یٔڈ منٛز واریاہ زیادٕ جمع، تَتھ چھِ أسۍ یوٗجولی سٹیج 4 وَنان۔ بِلکُل۔ یِتھ کٔنۍ تۄہہِ فرمووُ زِ ایبو 40 یوٗجولی یِم زَن سٲری لُکھ چھِ، تِمن پَزِ اَکھ سکریٖنِنٛگ کَرٕنۍ اَتھ باپَتھ، چوٗنٛکہِ کولن کینسر چھِ أسۍ وٕچھان یوٗجولی ایبو 40، بٹ نو ڈاوُٹ کہ ینگ جنریشن میں بھی ہم نے کچھ ایسے انسیڈنٹس دیکھے ہیں۔ بِلکُل۔ مین کاز کیٛاہ چھُ روزان ایبو 40؟ کیٛاہ کازز چھِ روزان یِم زَن اَتھ رِسک فیکٹرس پٮ۪ٹھ چھِ ترٛاوان زِ أکِس پیشنٹس ہیٚکہِ کولن کینسر گٔژھِتھ؟ وٕچھ حظ، یوٗجولی یہِ چھِ ڈی نووو۔ اوکے۔ یعنی کہِ ضروٗری چھُنہٕ کہِ ہر وِزِ آسہِ کانٛہہ اپرِشیبل یا نون کاز۔ ایگزیکٹلی۔ ضروٗری چھُنہٕ۔ تُہۍ وٕچھِو واریاہ میلگننسی پیشنٹ تِم تہِ کولن کینسرٕکۍ، یِمن تُہۍ اپیرنٹلی وٕچھِو کانٛہہ تہِ پرابلم چھَنہٕ باسان، کانٛہہ کاز چھُنہٕ اپیرنٹ کہِ ڈی نووو چھِ أسۍ یِمن وَنان، اَکھ ہیٚکہِ یہِ ٲسِتھ۔ جی۔ دوٚیِم چھِ ہٮ۪کان ہیرِڈِٹری ٲسِتھ، کٲنٛسہِ اوس والد صٲبَس یا بلڈ رِلیشنَس منٛز بٲیِس، ماسوِس، پِترِس، یِم أمِس بلڈ رِلیشن ٲسۍ، جی۔ تِمن منٛز اگر اوس تہٕ ہیرِڈِٹری بلڈ کینسر گژھنُک کولنَس منٛز چھِ، یِتھ پٲٹھۍ باقین چھِ، کولنَس منٛز تہِ چھِ اَمہِ اَصٕل چانس آسان۔ ترٛیٚیِم وٲتۍ أسۍ بیٚیہِ توٗرۍ کہِ what about lifestyle modifications, lifestyle risk factors۔ تَتھ منٛز چھِ اَسہِ سون میٖٹ کنزپشن۔ جی۔ میٖٹ کنزپشن مطلب گوٚو نہٕ کہِ ہر ماز کھٮ۪ن وٲلِس ہیٚکہِ کولن کینسر گٔژھِتھ، یہِ چھِ ییٚلہِ حدٕ نٮ۪بر چھِ گژھان۔ اوکے۔ اگر آپ، أسۍ چھِ ہفتس منٛز 2 یا 3 دۄہن ماز کھٮ۪وان، چلہِ۔ دۄہے دۄہے کھٮ۪مو، دۄہے دۄہے کھٮ۪مو، ماز چھِ اکھ ماڈِفایبل رِسک فیکٹر۔ ایگزیکٹلی۔ یہِ چھِنہٕ پتہٕ صرف أمِس سۭتۍ، مازسٕے کھالو سورُے خطا، تہِ چھِنہٕ کینٛہہ، but it is one of the modifiable risk factors. تۄہہِ چھُو کال شاید؟ جی، جی، جی۔ نیکسٹ کالر جُڑے اَسہِ فون لاین پٮ۪ٹھ، یِہُنٛد سوال بوزو کیٛاہ چھُ۔ السلام علیکم۔ ہیلو۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ پنُن ناو ؤنِو حظ تہٕ کَتہِ پٮ۪ٹھ حظ چھِ کال کران؟ میرا نام انوشا ہے اور میں کالا نگر سے ہوں۔ جی انوشا، کیا آپ پوچھنا چاہیں گے ڈاکٹر صاحب سے؟ ہاں جی، میرا سوال یہ ہے کہ اسٹمک کینسر کس سے ہوتا ہے اور اس کے سمپٹمز کیا ہے؟ جی، جی ڈاکٹر صاحب۔ ییٚمہِ حساب کال چھِ یِوان، ییٚتہِ چھُ سورُے میادس پٮ۪ٹھ۔ ایگزیکٹلی۔ سٹمک، بۄن چھُنہٕ کانٛہہ وسٲنی۔ جی۔ دیکھیے، چونکہ اَسہِ اوس شاید کولن کینسر پتہٕ کرُن سٹمک کینسر، اَسہِ گوٚو سٹمک میجارٹی گیسٹرک کینسر، أتھی منٛز میادُک کینسر۔ وٕچھ حظ، میادٕ کِس کینسرس چھِ علامات، اکھ ووٚن مےٚ کہِ عام طور چھِ یہِ تہِ گژھان مور دین 40، 50، مور دین 50 میادُک کینسر۔ جی۔ کولن چھُس بہٕ آز کل یوٗجولی ینگن منٛز تہِ وٕچھان۔ مےٚ چھُ کوٚرمُت ینگیسٹ پیشنٹ کولن کینسرُک آپریٹ 22 وُہُر۔ اوکے۔ بٹ میانیو کولیگو چھُ 18 وُہُر، 19 وُہُر کولن کینسر پیشنٹ تہِ آپریٹ کوٚرمُت۔ وَنہٕ بہٕ میادٕچ کینسر، میادُک کینسر وَنہٕ بہٕ، یہِ چھِ أسۍ عام طور وٕچھان 50s، 60s، 6 ڈِکیڈس منٛز۔ اوکے۔ اَتھ چھِ سِمپٹم آسان، وٕچھ حظ، اَتھ چھِ اَکھ سِمپٹم آسان کہِ ڈاکٹر صٲب، مےٚ حظ چھِ صُبحٲے برٛیک فاسٹ کوٚرمُت، مےٚ حظ چیٚیہِ چاے تہٕ ژوٚٹ، مےٚ نہ حظ پَتہٕ آسان بَتہٕ کھٮ۪نَس مٲلٕے، مےٚ زَن آسان یہِ سورُے میادسٕے پٮ۪ٹھ۔ جی۔ مےٚ نہ حظ چھِنہٕ یہِ شرٛپٲنی۔ بیٛاکھ چھُ آسان، ڈاکٹر صٲب، مےٚ حظ چھُ آسان کالہٕ کِنۍ کھیوٚمُت، بیٚکہِ دۄہ حظ چھِ مےٚ یہِ سورُے یِوان اُلٹی سۭتۍ واپَس۔ جی۔ یِم گٔے زٕ چیٖز۔ اوکے۔ ترٛیٚیِم گوٚو کہِ وزن کم گژھُن۔ اَن اِنٹینشنل ویٹ لاس۔ وزن گوٚو کم، یُس نہٕ تُہۍ جان بوٗجھ کے چھُو کران کِہیٖنۍ۔ رٮ۪تھ زٕ رٮ۪تھ گٔے، سٲری چھِ وٕچھان کہِ تۄہہِ چھو وٲج گٔے یہِ لوٗز، بٔنٛگرِ گٔے لوٗز، پَلو گٔے لوٗز، بیٚیہِ مٲلۍ چھِنہٕ آسان کِہیٖنۍ۔ بِلکُل۔ ییٚلہِ یِم ژور پانٛژھ سِمپٹم چھِ بَڑٕ الارمنگ آسان، اگر یِتھۍ ژورو پانٛژو شیٚیو سِمپٹمو منٛز اَسہِ کانٛہہ چیٖز کٲنٛسہِ ووٚن، اینڈوسکوپی چھِ اَتھ وارنٹِڈ، ییٚمہِ سۭتۍ أسۍ ہٮ۪کو وٕچھِتھ کہِ میلگننسی چھا پَزے کِنہٕ کِہیٖنۍ۔ ایگزیکٹلی۔ تۄہہِ کھٔژ بیٛاکھ اکھ کال۔ ہیلو۔ ہیلو۔ وعلیکُم۔ جی، وعلیکم السلام۔ پنُن ناو ؤنِو حظ تہٕ کَتہِ پٮ۪ٹھ حظ چھِو کال کران؟ جی، میں منتہا، میں پامپور سے بات کر رہی ہوں۔ جی، منتہا صاحبہ، فرمائیے پنُن سوال۔ جی، میرا سوال ڈاکٹر صاحب سے یہ ہے کہ لو ایپیٹائٹ ہونا اور جوں ہی انسان کو کبھی بھوک لگتی بھی ہے، اس کے بعد کھانا تھوڑا سا ہی کھائے یا کسی بھی طریقے کا کھانا ہو، کوئی بھی فوڈ وہ انٹیک کرے، پھر تھوڑے سے کھانے کے بعد پیٹ بھر جانا، اس کا کیا کنیکشن ہے اسٹمک کینسر کے ریلیٹڈ؟ کیونکہ کچھ پیشنٹس ایسے بھی دیکھے گئے کہ جن کو یہ بھی پہلے سمپٹمز تھے، اس کے بعد بہت ٹائم بعد ایسا پتہ چلا کہ ان کو کسی اسٹیج تک کینسر پہنچ چکا ہے۔ اور نارمل انسان کتنے ٹائم پیریڈ کے بعد وہ اسکریننگ کرے اور کن کن وجوہات پہ، کن کن کانسیکوینسز پہ وہ اسکریننگ کرے، چاہے چھوٹا ہو، بڑا ہو یا بوڑھا ہو، ہر ایج میں وہ کتنے ٹائم بعد اسکریننگ کرے اپنے آپ کو پتہ کرنے کے لیے کہ میرا جو یہ سارا اسٹمک والا سسٹم ہے، یہ ٹھیک ہے کہ یا اس میں کوئی ایسا مسئلہ ہو گیا، کیونکہ یوزولی یہ لاسٹ اسٹیج پہ پتہ چل جاتا ہے۔ جی، جی ڈاکٹر صاحب۔ وٕچھ حظ، اِنفیکٹ أسۍ ٲسۍ یِہے کَتھ کَران کہِ سٹمک کینسرٕکۍ کیٛاہ وجوٗہات چھِ، یِمو ووٚن پانَے تی۔ اِنسان چھِ برٛیکفاسٹ کَران، پَتہٕ چھِ دَپان زَن چھِ مےٚ میٛادسٕے پٮ۪ٹھ، مےٚ چھِنہٕ میٛادٕ بۄن ووٚتھمُت کِہیٖنۍ، بۄچھِ چھِ لَگان مگر اِنسان، بہٕ کھٮ۪مہٕ ہا نہٕ کِہیٖنۍ، مےٚ چھَنہٕ جایی۔ یہِ چھِ اَکھ، یہِ ووٚن یِمو پوٚز، یہِ چھِ اَکھ اَمِچ علامات۔ دوٚیِم ووٚن مےٚ ٲدۍ، بہٕ وَنہٕ یِمَن خٲطرٕ بیٚیہِ وۄمِٹِنٛگ۔ نارمل وۄمِٹِنٛگ نہٕ کِہیٖنۍ، یُس گیسٹرٛوএنٹرایٹس سۭتۍ چھِ گژھان۔ مےٚ کھیوٚو کالہٕ بَتہٕ، سُہ شرٛپہِ نہٕ کِہیٖنۍ، سُہ یی بیٚکہِ دۄہ تہِ واپَس۔ بیٚیہِ یہِ نہٕ کینٛہہ اَکے لَٹہِ آو واپَس تہٕ بَس کَرون لیبل أمِس چھِ میلگننسی، نہ، بدہضمی ہیٚکہِ ٲسِتھ۔ مگر اگر یِہوٚے عمل بار بار چھِ گژھان، زٕ ہفتہٕ گٔے، ترٛےٚ ہفتہٕ گٔے، اِنسان چھِ کالہٕ کھٮ۪وان، بیٚکہِ دۄہ چھُ سُے بَتہٕ شرٛپنہٕ روٚستُے آسان واپَس آمُت۔ سُہ چھُ اَکھ اِنڈِکیشن أمِس ہیٚکہِ میلگننسی ٲسِتھ۔ یِتھَے پٲٹھۍ ووٚن مےٚ، یِتھ پٲٹھۍ مےٚ کولن کینسرس منٛز کَتھ کٔر کہِ ہٮ۪کتھٕے چھَنہٕ روزان۔ سٹمک کینسرس منٛز تہِ چھِ ہیٚکہِ یہِ ٲسِتھ، ہٮ۪کتھٕے آسہِ نہٕ روزان۔ کیٛازِ یِتھ پٲٹھۍ کولن کینسر چھِ بلیٖڈ کران، سٹمک کینسر تہِ چھِ بلیٖڈ کران۔ یِتھ پٲٹھۍ أسۍ کٲشِر پٲٹھۍ چھِ وَنان بلیک موشن۔ آز برونٛہہ ییٚمہِ ساتہٕ میٲنۍ بٕڈبب، بَڑٕ بٕڈبب ٲسۍ، تِمن تَتھ زمانَس منٛز اگر بلیک موشن ٲس گژھان، تَمہِ ساتہٕ اوس بلیک موشن اکھ ایٹریبیوٹ یِوان کرنہٕ السرس۔ میادس منٛز چھِ زخم، بلیک موشن، اینڈ سُہ اوس موسٹ کامن کاز۔ میلگننسی ٲس نہٕ موسٹ کامن کاز کینٛہہ۔ مگر وۄنۍ آیہِ تِتھۍ دوا کہِ یِم السر ولسر چھِ ختم گٔمٕتۍ۔ مگر وۄنۍ اگر اَسہِ نِش آسہِ کانٛہہ پیشنٹ، ڈاکٹر صٲب، مےٚ حظ گٔے پٔتمہِ ہفتہٕ بلیک موشن، تُہُنٛد گۄڈٕنیُک دٮ۪ماغ گژھِ گژھُن کہِ میادس منٛز چھِ کیٛاہ تام پرابلم۔ السر کھۄتہٕ زیادٕ چانس چھِ یِم آسہِ خۄدا نخواستہ میلگننسی۔ تَتھ منٛز چھِ أسۍ ایویلویشن پتہٕ اینڈوسکوپی سۭتۍ سٹارٹ کران۔ مےٚ چھُ پتہ کالر چھِ، تُہۍ رٔٹِو کال۔ بِلکُل، نیکسٹ کال تہِ رٔٹِو۔ سکریننگ وَنہٕ بہٕ، سکریننگ پٮ۪ٹھ کَرٕ بہٕ کَتھ۔ سکریننگ پٮ۪ٹھ یِمو أسۍ فٔردر تہٕ نیکسٹ کالر جُڑے، یِہُنٛد سوال بوزو کیٛاہ چھُ۔ السلام علیکم۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام، پنُن اسمِ شریف ؤنِو حظ تہٕ کَتہِ پٮ۪ٹھ حظ چھِو کال کران؟ بہٕ چھُس ارشد احمد۔ جی، استقبال چھُ تُہُنٛد، سوال ؤنِو پنُن۔ اہن حظ، اَسہِ سوال کہِ مےٚ چھُ گژھان بار بار ایسڈ ریفلیکس۔ محترم، تُہٕنٛز کَتھ چھَنہٕ اَسہِ تام صاف واتان، بیٚیہِ اَکہِ پھِرِ دۄہرٲیتو پنُن سوال۔ اہن حظ، بہٕ چھُس ارشد احمد اننت ناگ پٮ۪ٹھ، مےٚ حظ چھُ گژھان ایسڈ ریفلیکس بار بار۔ محترم، تُہٕنٛز آواز چھَنہٕ اَسہِ تام، اَسہِ تام چھَنہٕ صاف واتان کینٛہہ، تۄہہِ چھُو شاید نیٹ ؤرک اِشوٗ، تُہۍ کٔرِو بیٚیہِ اَکہِ پھِرِ سٲنِس پروگرام۔ جی، فرمٲیِو۔ آ، مےٚ حظ چھُ گژھان ایسڈ ریفلیکس بار بار۔ اوکے۔ تہٕ پتہٕ حظ کرنٲو مےٚ میڈم اینڈوسکوپی، تتھ منٛز ہووُن ژےٚ ہسا چھُے LES گوٚمُت گریڈ تھٲرڈ۔ اوکے۔ تہٕ پتہٕ دوٚپ ڈاکٹر صٲبن، ژٕ کرناو سا pH مینومیٹری ٹیسٹ، 24 گٲنٛٹن ہُنٛد ٹیسٹ۔ سۄ ٲس مےٚ پایِپ آسان نستہِ کِنٮ۪تھ۔ تتھ منٛز ہوو تٔمۍ 24 گٲنٛٹن منٛز ہسا چھُ ژےٚ ایسڈ کھسان 71.4۔ اوکے۔ تہٕ پتہٕ نِیاو تِمن بیٛاکھ آپشن، تِمو دوٚپ، اگر نہٕ یہِ دوا سۭتۍ گژھِ ٹھیٖک، تیٚلہِ ہسا چھےٚ سٔرجری۔ وۄنۍ ؤنۍتو میڈم اَسہِ یہِ کہِ یہِ گژھِ دوا سۭتۍ ٹھیٖک کِنہٕ یہِ گژھِ سٔرجری سۭتۍ ٹھیٖک؟ جی ڈاکٹر صٲب۔ وٕچھ حظ، یہِ چھِ بیسِکلی اتھ منٛز چھِ گۄڈٕ یِوان ٹرایل دِنہٕ کینٛہہ کال دوا سۭتۍ۔ مگر اگر نہٕ پیشنٹس، حالانکہ یہِ چھِنہٕ میلگننسی سۭتۍ واسطہٕ کینٛہہ، یہِ چھِ یِمن سفنکٹر اِشوٗ، مینومیٹری، یَتھ خٲطرٕ پریشر مانیٹرنگ چھِ أسۍ کران اَتھ سفنکٹرس، سُہ چھُ یِمن لوٗز پہن گوٚمُت۔ تَوَے آسہِ یِمن بار بار یہِ ایسڈ کھسان۔ تَتھ چھِ گۄڈٕ دوا سۭتۍ ٹراے کران، مگر اگر دوا، اَتھ چھِ کینٛہہ سکورِنگ آسان، اگر یہِ سکورِنگ ہیوٚر اوس، تیٚلہِ چھِ اَتھ منٛز سرجری بیسٹ روزان۔ اگر یِمن یِہنٛزِ آواز سۭتۍ باسے مےٚ، یِم چھِنہٕ واریاہ زیادٕ بُزرگ کینٛہہ، یِم must be mid age. تہٕ یِمن اگر ڈاکٹر صٲب پَنُن، اَتھ کَرو بہٕ تۄہہِ رِکمنڈ گیسٹرو انٹسٹینل سٔرجن یا جنرل سٔرجن کانٛہہ اَصٕل، تِمن سۭتۍ کَتھ کَرٕنۍ۔ اگر یہِ فال چھِ گژھان تَتھ کرایٹیریاہَس منٛز کہِ أمِس چھِ سرجری کَرٕنۍ، یِمن چھِ واریاہ ایج وۄنۍ، بیٹر چھِ یِم کٔرِنۍ تیٚلہِ سرجری۔ جی بِلکُل۔ ڈاکٹر صٲب، ییٚلہِ زَن أسۍ کولن کینسر، یِم زَن بَڑِ أنٛدرَمٕکۍ کینسر چھِ روزان، اَمہِ کہِ ٹریٖٹمنٹ حوالہٕ کَتھ چھِ کَران، چوٗنٛکہِ اکثر چھِ أسۍ وٕچھان ییٚلہِ تہِ ٹریٖٹمنٹ پلان گژھِ ایز پٔر سٹیجِنگ یا ٹیوٗمرَس لوکیشن کیٛاہ چھِ روزان، تُہۍ کَمہِ وِزِ چھِو سرجری رِکمنڈ کران یا کیٖموتھیرپی پٮ۪ٹھ کَمہِ وِزِ چھِو پیشنٹ تُہۍ ترٛاوان یا ریڈیشن تھیرپی یۄس زَن روزان چھِ؟ وٕچھ حظ، کولن کینسرٕچ کرٕ بہٕ کتھ۔ کولن کینسرس منٛز چھِ أسۍ سٹیج 1 ٲسِن، 2 ٲسِن، پرابیبلی 3 ٲسِن، یِمن ترٛٮ۪ن سٹیجن منٛز چھِ یوٗجولی 95% ٹایمز گۄڈٕ سرجری کران۔ اوکے۔ تہٕ سرجری پتہٕ چھِ یِمن کٕمن پیشنٹن منٛز دِمو کیٖموتھیرپی، سُہ چھُ ڈِپینڈ کران یُس أمِس پیشنٹس فاینل سٹیجنگ یی۔ اوکے۔ فاینل سٹیجنگ چھِ یِوان، یُس یہِ أسۍ ٹیوٗمر کڑان چھِ، نٮ۪بر سوزان، اتھ چھِ 15 دۄہ رپورٹ یِوان بایوپسی، تتھ منٛز چھِ گژھان فاینل سٹیجنگ۔ جی۔ عام طور چھِ سٹیج 3 بیٚیہِ ہایر سٹیج 2س منٛز کیٖموتھیرپی دِوان۔ سرجری چھِ یِمن گۄڈٕنیتھٕے کران سٹیج 1، 2 تہٕ 3س منٛز۔ سٹیج 4 وٲلۍ پیشنٹن چھِ یوٗجولی گۄڈٕنیتھ أسۍ کیٖموتھیرپی دِوان۔ اوکے۔ انٹل انلیس پیشنٹس آسہِ کانٛہہ زیادٕ سِمپٹم، تھوٚپ چھُ لوٚگمُت، قبضی چھِ ییٖژاہ زیادٕ کہِ بوٚڑ پِشاب چھِ نیرٲنی کِہیٖنۍ، یا خوٗن چھُ یوٗتاہ نیران کہِ ہیموگلوبِن چھُ 5، 6، 7 گرامٕے روٗدمُت۔ جی۔ تِمن اگر سٹیج 4 تہِ چھُ آسان، تِمن چھُ کُنہِ ساتہٕ اگر فیٖزِبل اوس، أسۍ چھِ تِتھٮ۪ن پیشنٹن گۄڈٕ سرجری کران، ٹیوٗمر کڑان، پتہٕ دِوان کیٖموتھیرپی۔ نتہٕ چھِ سٹیج 4 پیشنٹس منٛز کیٖموتھیرپی یُکُے زیادٕ رول آسان۔ بیٚیہِ چھِ اتھ منٛز واریاہ ٹارگیٹڈ ٹریٖٹمنٹس تہِ آمٕژ۔ اوکے۔ کینٛہہ دوا یُس أسۍ کینٛہہ یِمن کولن پروفایل، کولن پینل چھِ کران، تتھ منٛز چھِ اَسہِ کینٛہہ ٹارگیٹس مِلان، تتھ خٲطرٕ سپیسفک تتھ ٹارگیٹڈ تھیرپی دِوان، تٔتھی ایریاہس اٹیک کرنہٕ باپتھ۔ سُہ تہِ چھُ واریاہ کارگر آمُت وٕچھنہٕ، مگر ییٚمِس پیشنٹس منٛز سُہ فیٖزِبل آسہِ تِمن منٛز۔ بیٚیہِ چھِ اِمیونوتھیرپی تہِ آمٕژ، تَتھ تہِ چھِ اَتھ منٛز واریاہ زیادٕ رول۔ جی بِلکُل۔ ڈاکٹر صٲب، ییٚلہِ زَن یہِ کولن سٹیج 4 پھٔہلیومُت چھُ آسان یہِ ٹیوٗمر، تَمہِ وِزِ چھا کینٛہہ ایڈِشنل ساینز اینڈ سِمپٹمز روزان؟ وٕچھ حظ، یہِ چھُ ڈِپینڈ کران سُہ کَتھ آرگنَس منٛز آسہِ پھٔہلیومُت۔ اگر سُہ أڈجَن منٛز آسہِ پھٔہلیومُت تہٕ پیشنٹَس کولن کینسر سۭتۍ سۭتۍ ہیٚکہِ تٔمِس أڈجَن ہُنٛد دگ تہِ ہیٚکہِ۔ سُہ دَپہِ، مےٚ چھُ کمرَس واریاہ زیادٕ دگ۔ اوکے۔ أسۍ چھِ کرناوان سکین، أسۍ چھِ وٕچھان أمِس چھِ کمرس منٛز ٹیوٗمر پھٔہلیومُت۔ اَسہِ چھُنہٕ توٚتام آسان پتہ کہِ أمِس چھُ کولنس منٛز ٹیوٗمر۔ پتہٕ ییٚلہِ أسۍ اِویلویٹ چھِ کران، پتہٕ چھِ وٕچھان کولنس منٛز تہِ چھُ ٹیوٗمر۔ ایگزیکٹلی۔ یِتھے پٲٹھۍ اگر یہِ ٹیوٗمر أمِس برینس منٛز اوس پھٔہلیومُت تہٕ اگر نہٕ کولنُک کانٛہہ سِمپٹم اوس کِہیٖنۍ، پیشنٹ کرِ کانٛہہ کلہٕ دادِچ کمپلینٹ یا وِجن لاس یا تیُتھ کینٛہہ، أسۍ چھِ برین MRI کران، یہِ چھُ برینس منٛز آسان ووتمُت، پتہٕ چھِ أسۍ ژھانڈان، اَسہِ چھُ تران فِکرِ ژےٚ کیٛاہ اوس یہِ بیسِکلی کولن کینسر۔ جی ایگزیکٹلی۔ نیکسٹ کالر چھُ اَسہِ فون لاینہِ پٮ۪ٹھ۔ السلام علیکم۔ ہیلو۔ ہیلو۔ جی، پنُن ناو ؤنِو حظ تہٕ کَتہِ پٮ۪ٹھ حظ چھِو کال کران؟ میں رامبن سے بول رہا ہوں، میرا نام اشوک کمار ہے۔ جی اشوک صاحب، بہت استقبال ہے آپ کا، سوال پوچھیں اپنا۔ سر، میم، یہ ایسا ہے کہ میرا جو پیشنٹ ہے نا، مسز ہے، ان کو لیفٹ سائیڈ میں جلن ہوتی ہے معدے میں، اور اسی کی بیک سائیڈ میں پین بھی ہوتا ہے، اور باہر سے سویلنگ بھی دیتے ہیں۔ کافی علاج کروایا میم، اینڈوسکوپی بھی کروائی ہے، الٹراساؤنڈ بھی کروایا، لیکن کوئی فرق نہیں پڑا ہے اس میں۔ ان کی عمر کتنی ہے؟ عمر میم ان کی ہے 27 سال، 27 ایئر۔ ینگ ہے۔ کوئی CT scan تو نہیں کروایا تھا؟ CT scan نہیں کرایا تھا، صرف الٹراساؤنڈ دو بار، وہ اینڈوسکوپی بھی کروائی تھی۔ وہ سارا ٹھیک آ رہا ہے؟ اس میں سر نارملی وہ دکھایا ہے، وہ جو ہے نا، وہ ایسڈ فلوڈ لکھا ہوتا ہے بس۔ ریفلکس۔ یہ سارا علاج آپ نے رامبن میں ہی کرایا؟ سر، میں نے یہ جموں بھی کروایا تھا، تین چار ڈاکٹروں کے پاس، رامبن میں ابھی کروایا ہے۔ پہلے یہ 2020 میں ہوا تھا سٹارٹ، تو اس وقت کرایا تھی اینڈوسکوپی، تو یہ ابھی اپریل سے پھر سٹارٹ ہوا ہے۔ 2-4 سال آٹومیٹکلی خود ہی فرق ہوا تھا، وہ دوائیوں سے بھی نہیں، خود فرق ہو گیا، تو یہ 1-1.5 مہینے سے پھر پرابلم شروع ہو گئی ہے۔ جی۔ ٹھیک ہے۔ دیکھیے، ان کو اور ایویلویشن کی ضرورت ہے۔ ینگ ایج ہے، 27 ہے، 4-5 سال سے سمپٹمز ہیں۔ اور بقول ان کی کہ اینڈوسکوپی ٹھیک ہے، الٹراساؤنڈ ٹھیک ہے، بٹ پھر بھی سمپٹمز نہیں جا رہے ہیں، سو شی نیڈز فردر ایویلیوایشن۔ میں ان کو بولوں گا، آپ اپنے ڈاکٹر صاحب کے پاس واپس جائیے، تو وہ ضرور، دے will evaluate further, کیونکہ اتنے پہ آپ نہیں بول سکتے ہو کہ ایگزیکٹلی کیا ہوگا۔ ایگزیکٹلی۔ اس میں سی ٹی اسکین کی ضرورت پڑ سکتی ہے۔ کبھی کبھی دیکھنا ہے کہیں بیک کی پرابلم تو ان کو نہیں ہے، جس وجہ سے، کیونکہ اینڈوسکوپیز اگر ساری ٹھیک نکل رہی ہیں تو پیچھے کوئی پرابلم تو نہیں ہے، کوئی اور ایشو تو نہیں ہے۔ اوکے۔ ایسے بولنا مشکل ہے۔ ان کو واپس اپنے ڈاکٹر صاحب کے پاس جانا چاہیے، اسپیشلی میں بولوں گا گیسٹروانٹرولوجسٹ کے پاس واپس جائیں، وہ فردر ایویلیوایشن کریں گے، تب پتہ چلے گا۔ بِلکُل۔ ڈاکٹر صٲب، کولن کینسر یُس زَن بَڑِ أنٛدرَمُک کینسر چھُ، یہِ چھا پرٛیوینٹیبل تہٕ کیٛاہ پرٛیوینٹِو میجٲرٕس پَزَن اَسہِ اَپناوٕنۍ؟ وٕچھ حظ، سیم ماڈِفایبل رِسک فیکٹرز۔ اوکے۔ أسۍ چھِ ریڈ میٖٹ کنزیوٗم کران واریاہ زیادٕ کٔشیٖرِ۔ تَتھ چھِ اَسہِ، بنٛد چھِنہٕ کَرُن، مقدارَس منٛز چھُ کھیوٚن۔ ایگزیکٹلی۔ وَنس اِن اے وایِل، یِتھ پٲٹھۍ أسۍ ہفتَس منٛز دۄن دۄہَن برونٛہہ ٲسۍ کھٮ۪وان۔ جی۔ یِتھَے پٲٹھۍ یُس أسۍ کنزیوٗم چھِ کران فایبٲرٕس، أسۍ چھِ ویجِٹیبلز کھٮ۪وان، فرٛوٗٹٕس کھٮ۪وان، سُہ چھُ بڑاوُن۔ اوکے۔ سُہ چھُ اَسہِ بڑاوُن، کیٛازِ فایبر چھِ اَسہِ ٹاکسِنز واکسِنز کڑان باڈی منٛز، اَتھ منٛز چھُ کولن کینسر گژھنُک رِسک آسان پتہٕ کم۔ یِتھَے پٲٹھۍ سموکِنٛگ چھِ، یہِ چھِ ایوایِڈ کَرٕنۍ، we have to avoid smoking. جی۔ تہٕ بیٚیہِ وزن چھِ کم کَرُن۔ جی۔ اوبیسٹی۔ یِتھ پٲٹھۍ سیڈنٹری لایف سٹایل چھِنہٕ آسُن کینٛہہ۔ اِنسان کٔرۍتن ہفتس منٛز پانٛژنٕے دۄہن پٔر ڈے 20 مِنٹ اکھ برٛسک واک۔ تٔمِس چھُنہٕ ضروٗری جِم گژھُن۔ جی۔ دۄہس 20 مِنٹن برٛسک واک، ہفتس منٛز پانٛژن شٮ۪ن دۄہن، اَمہِ سۭتۍ چھِ واریاہ فرق پٮ۪وان وزنس منٛز تہِ، فیٹ تہِ گژھان کم، جی۔ اینڈ کولن کینسرس منٛز تہِ گژھان کمی۔ ایگزیکٹلی۔ تۄہہِ خٲطرٕ چھِ بیٛاکھ اکھ کال۔ السلام علیکم۔ ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ پنُن اسمِ شریف ؤنِو حظ تہٕ کتہِ پٮ۪ٹھ حظ چھِو کال کران؟ بہٕ حظ چھُس شبیر احمد حظ، رام باغ پٮ۪ٹھ۔ جی شبیر صٲب، استقبال چھُ تۄہہِ پروگرامس منٛز۔ تۄہہِ چھِ استدعا یِوان کرنہٕ زِ ٹی وی سیٹُک والیوم تھٲیِو کم تہٕ سوال فرمٲیِو پنُن۔ جی۔ ڈاکٹر صٲب، مےٚ حظ چھُ سوال یِتھ پٲٹھۍ۔ جی۔ بہٕ حظ کھٮ۪مہٕ کانٛہہ تہِ چیٖز، مےٚ حظ یِوان ڈاکر حظ صحیح۔ اوکے۔ بیٚیہِ حظ چھُ مےٚ اکھ چیٖز، بیٚیہِ حظ چھُ مےٚ قبض تہِ روزان واریاہ۔ اوکے۔ بیٚیہِ؟ یِم زٕ چیٖز چھِ مےٚ زیادٕ سِمپٹم، یِم زٕ، اکھ چھُ مےٚ ڈاکر یِوان صحیح، بیٚیہِ چھُ قبض تہِ روزان۔ اتھ کوتاہ کال گوٚو؟ مےٚ حظ گٔے لگ بگ یِمے زٕ ژور پانٛژھ ؤری۔ ایج کیٛاہ چھُو تۄہہِ؟ مےٚ حظ چھِ 40۔ مٲل چھُو ٹھیٖک آسان؟ اہن حظ، مول چھُ مےٚ ٹھیٖک آسان بِلکُل۔ چلو ٹھیٖک چھُ۔ تۄہہِ چھُو کٲنٛسہِ ڈاکٹر صٲبَس ہوومُت؟ نہ حظ، وُنہِ چھُنہٕ مےٚ کٲنٛسہِ ہوومُت یہِ۔ اوکے، بہٕ دِمو تۄہہِ مشورٕ، تُہۍ سمکھِو أکِس گیسٹرینٹالجسٹس، تِمن ہٲیِو۔ تۄہہِ چھو ینگ، تۄہہِ ووٚنوٕ 27 ؤری، ووٚنوٕ حظ تۄہہِ ایج؟ 27؟ 40، 40۔ 40، سوری، 40۔ 40 تہِ چھِ ٹھیٖک، مطلب سٹل you are young. تہٕ بیٚیہِ گٔیو تۄہہِ سِمپٹمن 5 ؤری، گوٚو اتھ منٛز چھِنہٕ مےٚ باسان تُہنٛدیو کتھو تل یہِ ہیٚکہِ نہٕ، یہِ چھُ میلگننسی آسُن واریاہ زیادٕ مُشکِل، نتہٕ چھِنہٕ 5 ؤری آسان اتھ، ڈیوٗریشن چھِ کم آسان۔ تہٕ بٹ میون مشورٕ آسہِ تُہۍ سمکھِو پننِس گیسٹرینٹالجسٹس، سُہ کرِ تۄہہِ تھوڑا سا ایویلویٹ، یہِ روزِ ٹھیٖک۔ بیٚیہِ وٕچھِو کھٮ۪نس چٮ۪نس منٛز ما چھُو تُہۍ کانٛہہ تیُتھ چیٖز کھٮ۪وان، فرایڈ چیٖز چھِ زیادٕ، یا نیٚبرٕ چھِو تُہۍ چاے چٮ۪وان، یا نیٚبرٕ چھِو تُہۍ دُکانس پٮ۪ٹھ کانٛہہ فرایڈ چیٖز کھٮ۪وان، یا کانٛہہ تِم چیٖز کھٮ۪وان یِم جنک چھِ، اِنسان چھُ نیٚبرٕ پکان پکان تُلان، جنک کھٮ۪وان، دَپان اَمہِ سۭتۍ روزِ مےٚ یَڈ یا برابر، یا چھُو نہٕ تُہۍ واٹر کوانٹِٹی اَصٕل پٲٹھۍ دۄہَس کنزیوٗم کران کینٛہہ، ییٚمہِ سۭتۍ قبضی چھِ گژھان۔ اہن حظ، بہٕ حظ چھُس نیٚبرٕ کِنۍ، مےٚ چھُ جنک فوڈ حظ چھُس بہٕ واریاہ کھٮ۪وان، چاے واے چٮ۪وان صحیح نیٚبرٕ۔ تُہۍ کٔرِو سُہ کم، بیٚیہِ ہٲیِو پننِس گیسٹرینٹالجسٹس، انشاء اللہ یہِ گژھِ ٹھیٖک، نو پرابلم۔ جی بِلکُل، انشاء اللہ۔ ڈاکٹر صٲب، اکھ موسٹ اِفیکٹِو ٹوٗل وَنو أسۍ پرٛیوینشن باپتھ، سُہ گوٚو سکریٖنِنگ، یِم زَن أسۍ کالر تہِ ٲسۍ فرماوان زِ سکریٖنِنگ کوٗتاہ ٹایملی پَزِ اَسہِ کَرُن؟ وٕچھ حظ، سکریننگ چھِنہٕ ایز سچ ہمارے ملک میں، یہاں سکریننگ کا کوئی پروگرام نہیں ہے خاص، مطلب اوور آل میں کہہ رہا ہوں، اسپیشلی کولن کے لیے۔ مگر مےٚ توٚر یِہُنٛد سوال فِکرِ کہِ کُس کُس چھُ ایٹ رِسک فار سکریننگ۔ مےٚ ووٚن گۄڈٕ تہِ، ییٚمِس فیملی منٛز بلڈ رِلیشنَس منٛز کٲنٛسہِ کولن کینسر آسہِ، پتہٕ بیٚیہِ تٔمِس کولن کینسر کَمہِ قٕسمُک اوس، تٔمِس کوٗتاہ ٹھیٖک گوٚو، تِمن ہٕنٛدۍ اِمِجیٹ رِلیٹِوز چھِ ایٹ رِسک آسان۔ گۄڈٕنیتھٕے چھِ تِمن پٮ۪وان بیس لاین کولنوسکوپی کرٕنۍ کہِ وٕچھُن وٕنکیٚنس ما چھُ کانٛہہ ٹیوٗمر۔ پتہٕ چھِ ڈِپینڈنگ اپان سٹیج یا گریڈ کیٛاہ اوس تٔمِس رِلیٹِوَس منٛز یا أمِس کوٗتاہ نزدیٖکی رِلیشن چھُ تٔمِس سۭتۍ، مے بی گۄڈٕنیُک چھُ اَکہِ لَٹہِ کَرُن، مے بی دوٚیِم پیٚیہِ اَسہِ 5 وٕہٕرۍ کَرُن، اور مے بی 10 وٕہٕرۍ کَرُن۔ اَتھ چھِ مُختٔلِف گایِڈ لاینٕز۔ بہٕ وَنہٕ وٕنہِ تہِ کہِ یہِ چھِنہٕ اَسہِ، سکریٖنِنگ پروگرام چھِنہٕ اَسہِ یِتھ پٲٹھۍ ایز سچ ییٚتہِ کِہیٖنۍ، مگر آ، یِمَن ہاے رِسک رِلیٹِوز آسَن، تِمَن منٛز چھِ أسۍ یوٗجولی کَران سکریٖنِنگ، وَنان تِمَن، رِکَمٮ۪نٛڈ کَران اِمِجیٹ گۄڈٕ بیس لاین اَکھ، پَتہٕ کُنہِ ساتہٕ 5 یِیَرلی یا 10 یِیَرلی تِمَن دَپان، یہِ کٔرِو تُہۍ repeat up to a certain age, 60 to 70 year age، تَمہِ پَتہٕ چھِنہٕ یوٗجولی پَتہٕ کَرنٕچ ضوٚرَتھ پٮ۪وان کِہیٖنۍ۔ تَمہِ پَتہٕ وَنان یِم کہِ رُٹیٖن کَرو أسۍ کولنوسکوپی وِدآوُٹ اینی سِمپٹم یا وِدآوُٹ اینی رِسک فیکٹر۔ ہماری کنٹری میں ایسا ابھی نہیں ہے۔ نہیں ہے۔ بہٕ دَپہٕ کٲنٛسہِ کہِ تُہۍ حظ گٔیو 40 وٕہٕرۍ تہٕ کٔرِو حظ کولونوسکوپی۔ جی۔ پَتہٕ گٔیو تُہۍ 50 وٕہٕرۍ تہٕ کٔرِو۔ ییٚتہِ چھِنہٕ کہِ نیٚبرٕ چھِ۔ کُنہِ ساتہٕ چھِ اَڑٮ۪ن مُلکَن منٛز چھِ 35 ؤری پٮ۪ٹھ گۄڈٕنِچ کولونوسکوپی کران، پَتہٕ 40، پَتہٕ 50، پَتہٕ 60۔ اَڑٮ۪ن منٛز چھِ 40 پٮ۪ٹھ گۄڈٕ کران، پَتہٕ 50، پَتہٕ 60، پَتہٕ 70، پَتہٕ چھِ سٹاپ کران۔ اَسہِ چھَنہٕ ییٚتہِ تِژھ گایِڈ لاین نارمل پاپولیشنَس خٲطرٕ کِہیٖنۍ۔ بٹ بہٕ وَنہٕ وٕنہِ تہِ، سِمپٹم اگر ٲسۍ severe after 40 years of age، اگر سِمپٹم باسے، یِم نہٕ أکِس دۄن رٮ۪تن منٛز ٹھیٖک گٔے کِہیٖنۍ، کم سے کم بیس لاین کولونوسکوپی چھِ کرنی کرٕنۍ۔ جی بِلکُل۔ یِم زَن بیٚیہِ ریکٹم کینسر چھِ روزان، اَمِچ پریزنٹیشن کیٛاہ چھِ روزان؟ وٕچھ حظ، ریکٹل کینسرس منٛز چھِ موسٹ کامن اگر تُہۍ وٕچھِو، سُہ چھِ بلیٖڈنگ۔ جی۔ کیازِ اَمِچ بلیٖڈنگ تہٕ یُس پایلزٕچ بلیٖڈنگ چھِ، تَتھ منٛز چھِ ڈِفرنشیٹ کَرُن واریاہ مُشکِل گژھان۔ اوکے۔ سو تِم تہِ کَرن بلیٖڈنگ سۭتۍ پریزنٹ۔ بلیٖڈنگ اگر زیادٕ آسہِ تہٕ سُے بے ہٮ۪کتی یُس مےٚ ووٚن، تِمن آسہِ ہیموگلوبِن ڈاوُن، تِمن آسہِ نہٕ ہٮ۪کتھٕے آسان کٲم کَرنٕچ۔ تہٕ ترٛیٚیِم، تِمن تہِ ہیٚکہِ ریکٹم کینسر تھوٚپ کٔرِتھ تہٕ پیشنٹ وَنہِ تَتھ منٛز تہِ مےٚ حظ چھِ قبضی روزان۔ بہٕ دَپہٕ almost same as colon cancer، almost، بالکل نہٕ کینٛہہ، but almost same as colon cancer۔ اور مینجمنٹ کیا رہتا ہے اس کا، ٹریٹمنٹ؟ ریکٹل کینسر مینجمنٹ چھُ بالکل ڈِفرنٹ آسان ایز اپوزڈ ٹُو یُس بنیو بڑٕ أنٛدرمُک کینسر۔ ریکٹم کینسر چھُ گۄڈٕنیتھٕے آسان، اَتھ چھِ ترٛےٚ حصہٕ آسان۔ اوکے۔ اکھ گوٚو لوور ریکٹل کینسر، بالکل بۄنہٕ کَنہِ، یَپٲرۍ أسۍ بوٚڑ پیشاب نیران چھِ، لوور اینڈ آف ریکٹم۔ پتہٕ وَنو أسۍ مِڈل ریکٹم، مِڈ ریکٹمس منٛز، پتہٕ دَپو أسۍ اپر ریکٹمس منٛز۔ یہِ کینسر کتنس چھِ، اَتھ چھِ ٹریٹمنٹ گژھان چینج۔ اگر بالکل لوور ریکٹمس منٛز کینسر چھِ، تَتھ منٛز چھِ أسۍ سرجری کران یوٗت بہٕ تیوٗت کوٗشِش ایوایڈ کرنُک۔ اوکے۔ تَتھ منٛز چھِ کیموتھراپی، ریڈیوتھراپی، تِمے زٕ چھِ رٹان اَتھ منٛز پریسِڈنس ٹریٹمنٹ خٲطرٕ۔ جی۔ مِڈ ریکٹمس تہٕ اپر ریکٹمس منٛز چھِ اَسہِ سرجری سۭتۍ سۭتۍ ریڈیوتھراپی، کیموتھراپی اصل رول۔ جی بِلکُل، تۄہہِ کھٔژِو بیٛاکھ اکھ کال۔ جی۔ ہیلو۔ ہیلو۔ Hello, hello. جی، السلام علیکم۔ پنُن ناو ؤنِو حظ تہٕ کَتہِ پٮ۪ٹھ حظ چھِو کال کران؟ السلام علیکم، محمد جی علی بڈگام۔ سٮ۪ٹھاہ استقبال چھُ تُہُنٛد، سوال ؤنِو پنُن۔ سوال اوس یہِ کہِ میادس چھُ زخم گژھان، السریشن۔ جی۔ محترم، تۄہہِ چھےٚ استدعا یِوان کرنہٕ زِ ٹی وی سیٹُک والیوم تھٲیتو کم۔ اہن۔ جی۔ جی، فرمٲیِو۔ اَتھ کوٗتاہ کال چھُ لگان بَلنَس؟ بیٚیہِ چھِ لِپٹن چاے ہٮ۪کوا چٮ۪تھ کِنہٕ نہ؟ نُن چاے چھِ چٮ۪وان کِہیٖنۍ۔ اَہَن حظ۔ کیٛاہ ہٮ۪کو چٮ۪تھ؟ جی۔ کوٗتاہ چٮ۪تھ؟ لِپٹن چاے چھِنہٕ یِم ہٮ۪کان چٮ۪تھٕے نہٕ۔ اوکے۔ تۄہہِ کیٛاہ حظ وٲنٛس چھِ؟ یہِ حظ 48۔ 48۔ 48۔ تُہۍ چھِو نُن چاے چٮ۪وان؟ چٮ۪وان حظ، کم چٮ۪وان۔ مےٚ اوس باسان تَمہِ سۭتۍ میادٕ ژَٹان، وۄنۍ چٮ۪وان کمٕے، معموٗلی۔ لِپٹن چاے؟ لِپٹن چاے نہٕ چٮ۪وان کِہیٖنۍ، بنٛدٕے کٔرمٕژ۔ تُہۍ، بنٛدٕے۔ یُس تۄہہِ ووٚنوٕ میادُک زخم، یہِ چھا تۄہہِ پانس؟ اہن حظ، یہِ اوس پانس، مےٚ گٔے دۄیہِ ترٛیٚیہِ لَٹہِ بلیک پٮ۪ٹھ، پتہٕ کَرے مےٚ یہِ اینڈوسکوپی ییٚتہِ کِرٛہِنۍ باغ۔ اینڈوسکوپی منٛز آو زخم، پرابلم آیہِ نہٕ، میلگننسی آیہِ نہٕ کِہیٖنۍ؟ مطلب، نہ، نہ، نہ۔ پتہٕ اوس یِوان، یہِ اُلٹی ٲس یِوان پتہٕ، اُلٹی تہٕ اَکہِ دۄیہِ لَٹہِ آیہِ اُلٹی، پتہٕ آیہِ نہٕ کینٛہہ، پتہٕ کوٚر پرہیز۔ چلو ٹھیٖک، بہٕ دِمو تۄہہِ جواب، بہٕ دِمہٕ جواب۔ یِہِنٛدِ ہِسٹری تَل چھِ باسان یِمَن چھِ پیپٹِک السر ڈِزیٖز، PUD۔ وۄنۍ یہِ پیپٹِک السر یِمَن چھا میادَس منٛز یا یہِ چھا ڈیوڈنمَس منٛز، دۄیو منٛز آسہِ أکِس جایہِ یِمَن، اَتھ حظ چھُ ٹایم لَگان بَلنَس۔ اَتھ چھِ ڈایٹری، یُس یِمَن آسہِ ڈاکٹر صٲبَن چاے کٔرمٕژ بنٛد، یِمَن آسہِ پانہٕ تہِ تَران فِکرِ چاے سۭتۍ چھِ مےٚ پرابلم گژھان۔ گژھان، بِلکُل۔ تہٕ اَتھ چھِ لَگان ٹایم، it takes time، اَتھ چھِ ہیٖل گژھنَس لَگان ٹایم۔ حالانکہِ آز چھِ پیپٹِک السر پٔر سے واریاہ کم آسان، یَنہٕ پٮ۪ٹھ یِم میادٕ دٲدِکۍ دوا چھِ آمٕتۍ، أسۍ چھِ PPIs نِوان واریاہ زیادٕ اوور the counter. جی۔ تَتھ منٛز چھِنہٕ یوٗجولی تیوٗتاہ کامنلی وٕچھو نہٕ أسۍ آز یہِ کِہیٖنۍ، یوٗتاہ أسۍ آز برونٛہہ 20-30 ؤری وٕچھو۔ تہٕ تۄہہِ وَنہٕ بہٕ یُتُے، اَتھ چھِ میادٕ زخم بَلنَس حظ لَگان وقت۔ تہٕ یُس بہٕ بلیک موشن ییٚتہِ وَنان اوسُس تۄہہِ، برونٛہہ اوس 30 ؤری برونٛہہ میادُک یہِ زخم، یہِ اوس موسٹ کامن کاز آسان بلیک موشنُک۔ آز چھِ میلگننسی زیادٕ کامن یِوان ماننہٕ۔ مگر خٲر، اگر تۄہہِ ڈایگنوز گوٚمُت چھُ، یہِ چھُ زخمٕے، تُہۍ تھٲیِو پننِس ڈاکٹر صٲب، یِمو یہِ اینڈوسکوپی کٔرمٕژ چھِ، تِمن سۭتۍ تھٲیِو رابطہٕ برابر۔ اتھ روٗزِو دوا یِتھ پٲٹھۍ تِم ونن، تِمن ہٕنٛز ڈایٹری ایڈوایس تہِ کٔرِو فالو، ایسپیشلی مرژٕوانٛگُن مسالہٕ یا یہِ چاے وغٲرٕ یا جنک یا کانٛہہ تہِ فرایڈ آیٹم زیادٕ نیٚبرٕ پٮ۪ٹھ کھیوٚن، یِم چیٖز کٔرِو ایوایڈ، تِمن سۭتۍ کٔرِو مشورٕ کنٹِنیو۔ اتھ لگہِ وقت، مگر یہِ گژھِ ٹھیٖک۔ جی بِلکُل، اِنشاء اللہ۔ ڈاکٹر صٲب، یُس تۄہہِ بیٚیہِ فرمووُ زِ أسۍ چھِ وٕنکیٚنَس وٕچھان موسٹ کامنسٹ کینسر یُس زَن چھُ GI cancer, ییٚلہِ أسۍ کَتھ چھِ کَران، سُہ گوٚو کھٮ۪نہٕ نالہِ ہٕنٛدۍ کینسٲرٕس۔ کیٛاہ چھِ یِم کینسٲرٕس چھِ روزان، کیٛاہ چھِ یِمَن ہٕنٛدۍ وجوٗہات روزان، اَتھ پٮ۪ٹھ کٔرۍتو وٮ۪ژھُن۔ وٕچھ حظ، کھٮ۪نٕچ نٲلۍ یَتھ أسۍ وَنان چھِ انگریٖزی پٲٹھۍ ایٖسوفیگس، جی۔ Food pipe. اَمیُک کینسر تہِ وُچھ مےٚ چھِ سانہِ ویلی منٛز واریاہ زیادٕ۔ تہٕ اَمیُک وجوٗہات، اَمیُک گۄڈٕ وَنہٕ بہٕ سِمپٹم وَنہٕ بہٕ زیادٕ۔ اَمِکۍ سِمپٹم، پیشنٹ چھِ عام طور وَنان، "ڈاکٹر صٲب، بہٕ حظ چھُس کینٛہہ کھٮ۪وان، مےٚ حظ باسیو، مےٚ حظ گوٚو، رٮ۪تھ کھنٛڈ گوٚو مےٚ، مےٚ نہ حظ چھُنہٕ یہِ وَسان سورُے بۄن کِہیٖنۍ۔ اوکے۔ مےٚ حظ چھُ پٮ۪وان اَتھ ترٛیشہِ گِلاس پٮ۪ٹھ چیوٚن، یہِ حظ چھُ پٮ۪وان بۄن والُن، یہِ نہ حظ چھُنہٕ وَسان کِہیٖنۍ۔ یا مےٚ حظ چھِ گنٛڈ گژھان۔ اہن حظ، بِلکُل۔ عام طور چھِ یِم زٕ سِمپٹم چھِ عام طور اَسہِ پیشنٹ وَنان، یِمن ایٖسوفیجل یا کھٮ۪ن نالِچ فُڈ پایپُک میلگننسی آسہِ۔ جی۔ ییٚلہِ اَسہِ نِش یِم یِتھ پٲٹھۍ یِوان چھِ، أسۍ چھِ یِمن اِمیٖجیٹلی وَنان، تُہۍ کرنٲیِو اینڈوسکوپی۔ یِم چھِ اینڈوسکوپی یِوان کران تہٕ فُڈ پایپہِ پٮ۪ٹھ چھِ کینسرٕچ اَسہِ نَنان کہِ اَتھ منٛز چھِ میلگننسی۔ جی۔ پَتہٕ چھِ أسۍ تَمے حِساب تَتھ ٹریٖٹمنٹ کران۔ مگر البتہ اَکھ چیٖز چھِ کہِ اَتھ کیٛاہ وجوٗہات چھِ۔ جی۔ اَکھ گٔے ڈی نووو فیکٹٲرس یا جینیٹِک فیکٹٲرس یا ہیرِڈِٹری فیکٹٲرس۔ بہٕ وَنہٕ تِم کہِ لایف سٹایل فیکٹٲرس یِم سٲنِس کھٮ۪نَس چٮ۪نَس منٛز چھِ آسان۔ اَتھ منٛز چھِ اَکھ آمُت وٕچھنہٕ کہِ یِتھ پٲٹھۍ کانٛہہ پیشنٹ چھُ وَنان، "ڈاکٹر صٲب، مےٚ حظ چھِ ژۄکٮ۪ر گرٛٮ۪کھ آسان ہیوٚر کھسان۔" اگر یہِ پرابلم واریاہ کرٛانِک روزِ پیشنٹس، 8-10 ؤری گٔے، أمِس چھُ ژۄکٮ۪ر گرٛٮ۪کھ کھسان، یہِ ژوٚک آب چھِ کھسان میادٕ پٮ۪ٹھ، یہِ چھِ کھسان سانہِ فُڈ پایپہِ منٛز۔ یہِ چھِ اَمِچ ژَم زالان۔ اوکے۔ یہِ چھِ اَمِچ ژَم زالان۔ وارٕ وارٕ، وارٕ وارٕ اَتھ زخم کران۔ جی۔ یِہوٚے زخم چھِ پَتہٕ 8-10 ؤری چانس آسان، اگر نہٕ ٹریٖٹمنٹ گژھِ پراپر کِہیٖنۍ، یہِ ہیٚکہِ فُڈ پایپہِ ہُنٛد کینسر بٔنِتھ۔ دوٚیِم چھِ آسان، أسۍ اگر توٚت توٚت کانٛہہ چیٖز کھٮ۪مو بار بار، واریاہ ؤری آسان اَسہِ گٔمٕژ تٔژ تٔژ چاے، یا أسۍ چھِ شیلنہٕ روٚستُے توٚت توٚت والان بۄن، یہِ ہیٖٹ اِفیکٹ یُس چھِ، یہِ چھِ اَسہِ اَمِچ أنٛدرٕ جَتھ زالان۔ تہٕ اَکہِ ٹایم کھٮ۪نہٕ سۭتۍ گژھِ نہٕ کینٛہہ، اَکہِ ٹایم چٮ۪نہٕ سۭتۍ گژھِ نہٕ کینٛہہ، over a period of many years، یِتھَے پٲٹھۍ چھِ یہِ جَتھ تہِ دَزان، اَتھ چھِ زخم لگان، پَتہٕ چھِ اَتھ چانس آسان میلگننسی گژھنُک۔ تَمہِ پَتہٕ گٔے سموکِنٛگ۔ ایگزیکٹلی۔ یوٗنیورسل ہر کٲنٛسہِ سۭتۍ۔ جی۔ اوبیسٹی، وزن زیادٕ، یوٗنیورسل ہر کُنہِ میلگننسی سۭتۍ۔ بِلکُل۔ چوٗنٛکہِ کینسر کِس معاملس منٛز تۄہہِ فرموو پانہٕ تہِ زِ لیٹر سٹیجن پٮ۪ٹھ چھِ أسۍ وٕچھان یِمن چھِ علامات یِوان۔ کیٛاہ یُس زن یہِ ایٖسوفیجل کینسر چھُ روزان، اتھ چھا اِنِشل سٹیجس پٮ۪ٹھ اَسہِ یِم ساینز اینڈ سِمپٹمز روزان؟ وٕچھ حظ، اگر نہٕ پیشنٹ اِگنور کرِ کِہیٖنۍ پنُن گنٛڈ گژھُن یا یہِ کرُن، أسۍ ہٮ۪کون یہِ کُنہِ ساتہٕ جلدی تہِ رٔٹِتھ۔ مگر عام طور چھُ آمُت وٕچھنہٕ، ایٖسوفیجل کینسر چھِ اَسہِ نِش تہِ یِوان، مگر تھوڑا سا، بہٕ دَپہٕ نہٕ سٹیج 4سٕے منٛز چھِ یِوان، بٹ لوکلی ایڈوانس چھِ یِوان۔ کیٛازِ اَتھ چھِنہٕ آسان تیٖژاہ زیادٕ جَتھ کینٛہہ کہِ یہِ ہیٚکہِ نہٕ اَتھ أنٛدرٕ چھِنہٕ یہِ زیادَس کالَس رُکِتھ روزان کِہیٖنۍ۔ یہِ چھِ جلدی پھٔہلان لوکلی۔ بِلکُل۔ تۄہہِ چھِ بیٛاکھ اَکھ کال۔ ہیلو۔ جی، ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام، پنُن ناو ؤنِو حظ تہٕ کَتہِ پٮ۪ٹھ حظ چھِو کال کران؟ بہٕ چھَس فرام نیٖلوفر، حبک پٮ۪ٹھ۔ جی، فرمٲیِو پنُن سوال۔ مےٚ اوس ڈاکٹر صٲبَس وَنُن کہِ ڈیسمبرَس منٛز کوٚر مےٚ میادَس دود حظ، اوس مےٚ سلایٹ پین۔ پَتہٕ کَرنوو مےٚ حظ، I consulted gastroenterologist، پَتہٕ کَرنوو مےٚ اینڈوسکوپی حظ۔ مےٚ حظ درٛایو ایچ پایلوری پازِٹِو۔ پَتہٕ کھیوٚو مےٚ، تِمو دیُت مےٚ 2 ویٖکٕس خٲطرٕ اینٹی بایوٹِک کورس، سُہ کوٚر مےٚ کَمپلیٖٹ۔ وۄنۍ ریٖسెنٹلی کوٚر مےٚ بیٚیہِ ٹیسٹ نا for breath urea test confirm کرنہٕ خٲطرٕ مےٚ چھا اِریڈِکیٹ گوٚمُت یہِ اِنفیکشن کِنہٕ نہ، تہٕ سُہ درٛاو نیگیٹِو، برٛیتھ یوٗریا ٹیسٹ۔ وۄنۍ چھُ مےٚ ڈاکٹر صٲبَس وَنُن، مےٚ کر پَزِ بیٚیہِ سکریٖنِنٛگ کرناوٕنۍ کہِ مےٚ ما چھُ بیٚیہِ ایچ پایلوری اَٹیک کوٚرمُت؟ جی۔ وٕچھ حظ، اَتھ وَنہٕ بہٕ، یِمَن دِمہٕ بہٕ یِتھ پٲٹھۍ جواب اَتھ۔ گۄڈٕنیتھٕے یِم وۄنۍ یہِ ایچ پایلوری واپس باڈی منٛز یِنہٕ خٲطرٕ چھِ یِمن خیال تھاوُن۔ کٔرۍ چھِ ترٛیش چیٚنۍ، سبزی چھِنہٕ گنٛدٕ آب چھَلٕنۍ کِہیٖنۍ، یَپٲرۍ یُس یہِ روٗٹ چھُ گژھان ایچ پایلوری واپس یِنُک۔ ایز سچ اَتھ چھِنہٕ سکریٖنِنٛگ کرنٕچ ضوٚرَتھ بیٚیہِ کِہیٖنۍ۔ مثال، یِم دَپَن بہٕ کَرٕ وٕہٕرۍ اینڈوسکوپی، پَتہٕ تُلہٕ بہٕ بیٚیہِ بایوپسی، بہٕ وٕچھِ بیٚیہِ مےٚ ما چھُ ایچ پایلوری واپس آمُت۔ یوٚتٲنۍ نہٕ یِمن سِمپٹمز واپس ریکر گژھن، ییٚلہِ یِمن بیٚیہِ باسن سِمپٹم، تَمہِ ساتہٕ ہٮ۪کن یِم کٔرِتھ ایچ پایلوری خٲطرٕ ٹیسٹ، یہِ ما چھُ واپس آمُت۔ ایز سچ چھِنہٕ أسۍ ایچ پایلوری اِریڈِکیٹ کٔرِتھ پَتہٕ 6 ریٚتۍ یا وٕہٕرۍ اینڈوسکوپ بیٚیہِ ٹیسٹ یوٗجولی کران کِہیٖنۍ۔ جی بِلکُل، تۄہہِ خٲطرٕ چھِ بیٛاکھ اَکھ کال۔ ہیلو۔ ہیلو۔ جی، کال گٔے ڈراپ۔ شاید ڈاکٹر صٲب، ڈاکٹر صٲب، تۄہہِ نِش کرو یہِ زاننٕچ کوٗشِش زِ کم کم رِسک فیکٹر چھِ روزان ییٚلہِ زَن أسۍ کھٮ۪نہٕ نالِکۍ یِم زَن کینسر چھِ روزان، اَتھ منٛز کَتھ پاپُلیشنہِ ہیٚکہِ زیادٕ رِسک روٗزِتھ؟ وٕچھ حظ، عام طور یُس ایٖسوفیجل میلگننسی چھِ، یہِ چھِ 5th، 6th، 7th decade. Okay. 60 years, 70 years. یہِ چھِنہٕ عام طور ینگ پاپُلیشن منٛز آسان کینٛہہ۔ یُس ساروی کھۄتہٕ ینگ پیشنٹ مےٚ ایٖسوفیجل میلگننسی ہُنٛد اوس وٕچھمُت، she was 35 years old. Okay. مگر عام طور چھِ أسۍ وٕچھان 50s، 60s، 70s، even 80sن منٛز یہِ چھِ رِسک پاپُلیشن اَتھ منٛز روزان۔ رِسک فیکٹرز ؤنۍ مےٚ تۄہہِ یِمے چیٖز، مطلب سموکِنٛگ، اوبیسٹی، پَنٕنۍ ڈایٹری ہیبِٹ نہٕ اَصٕل کِہیٖنۍ، یِم چھِ اَتھ منٛز کینٛہہ رِسک فیکٹر روزان۔ بہٕ وَژھٕ اَمیُک ٹریٖٹمنٹ وَنُن، چوٗنٛکہِ ایٖسوفیجل میلگننسی ہُنٛد یہِ چھِ واریاہ نوزُک جاے تہِ آسان، تہٕ اَتھ منٛز تہِ چھِ أسۍ یوٗجولی گۄڈٕ سٔرجری کران کِہیٖنۍ۔ اَتھ منٛز تہِ چھِ اَسہِ کیٖموتھెرپی، ریڈیوتھెرپی تہٕ اِمیوٗنوتھیرپی چھُ آز لیٹسٹ آمُت، اَتھ منٛز واریاہ اِمپاٹنٹ رول۔ اگر یِموٕے سۭتۍ یہِ ڈِزیٖز ختم گٔے، تیٚلہِ چھِنہٕ سرجری ہٕنٛز ضوٚرَتھ کُنہِ ساتہٕ پٮ۪وان کِہیٖنۍ۔ نَتہٕ چھِ پَتہٕ اَسہِ یِمو کیٖموتھیرپی، ریڈیو یا اِمیوٗنوتھیرپی پَتہٕ پٮ۪وان اَتھ کُنہِ ساتہٕ آپریشن تہِ کَرُن۔ تہٕ اَمیُک آپریشن چھُ یوٗجؤلی زیادٕ ایٚکسٹٮ۪نسِو تہٕ زیادٕ ریڈِکل آسان ایز اَپوزڈ ٹُو باقی میادٕکۍ کینسر اگر بۄنہٕ آسہِ کانٛہہ۔ جی، ڈیفِنِٹلی۔ ڈاکٹر صٲب، ضمناً کَرٕ ہا بہٕ ییٚتٮ۪ن عرض، وٕنکیٚنَس یُس زَن سانہِ سوسایٹی منٛز نوشن اَکھ چھُ زِ نُن چاے چھُ اَکھ فیکٹر بَنان اَمہِ کینسر تکلیٖفُک، یہِ کَتھ حدس تام چھُ صحیح؟ وٕچھ حظ، زٕ چیٖز وَنہٕ بہٕ۔ اَسہِ کوٗتاہ کال گوٚو نُن چاے چٮ۪وان کٔشیٖرِ؟ مےٚ باسان، ٹرٛیڈِشنل۔ یہِ چھُ ٹرٛیڈِشن۔ تَمہِ ساتہٕ اگر نہٕ کینسر سٹمک کامن ٲسۍ تہٕ وۄنۍ گٔے کامن، یہِ کَتہِ کھوٚت سورُے نُن چاے؟ ایٚگزیکٹلی۔ مگر آ، ساینس چھِ، ساینٹِفِک فیکٹ چھِ سٲری پویِنٹ کران ٹُوٲرڈٕس کہِ نُن چاے چھِ اکھ contributory factor to stomach malignancy, gastric malignancy. Okay. یہِ چھِ ساینس پویِنٹ آوُٹ کران۔ ضروٗری چھِنہٕ یِہے چھِ اکھ ریٖزن۔ جی۔ یا اِنسان چیٚیہِ صُبحٲے نُن چاے پیالہٕ زٕ، شامَس چیٚیہِ نُن چاے پیالہٕ زٕ، تہٕ وۄنۍ کیٛاہ گژھِ أمِس کینسر؟ نہ، تہِ چھِنہٕ کینٛہہ۔ وَننُک مطلب چھِ، اگر أسۍ خٲلی نُن چایِچ کَتھ کَرو، نُن چاے چٮ۪مو، کیٛازِ چٮ۪مو نہٕ؟ أسۍ تہِ چھِ چٮ۪وان، بہٕ تہِ چھُس چٮ۪وان، تُہۍ تہِ ٲسِو چٮ۪وان، سٲری چھِ چٮ۪وان۔ ایٚگزیکٹلی۔ ماڈریٹ کانٹِٹی منٛز۔ أسۍ بیٚہمو نہٕ پَتہٕ کیٹلَن ہٕنٛز کیٹلہٕ چیٚنۍ نُن چاے ہٕنٛز کِہیٖنۍ، سُہ تھاوو نہٕ کرٛانِک کِہیٖنۍ۔ جی۔ دوٚیِم اَکھ چیٖز، تَتھ چھِنہٕ خٲلی نُن چاے کِہیٖنۍ، تَتھ چھِ لِپٹن چاے تہِ۔ جی۔ تٔژ تٔژ چٮ۪مو نہٕ کِہیٖنۍ۔ یہِ مےٚ تۄہہِ ٲدۍ تہِ ووٚنمو، ہیٖٹ اِفیکٹ، ہیٖٹ ٹراما۔ تٔژ، واریاہ زیادٕ تٔژ چٮ۪مو نہٕ کِہیٖنۍ۔ چٮ۪مو تھوڑا شیٚہلِتھ شیٚہلِتھ، وارٕ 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 وارٕ، تٔژ تٔژٕے والو نہٕ 2 مِنٹَن منٛز سٲرٕے چاے بۄن کِہیٖنۍ۔ بیٚیہِ ترٛیٚیِم چیٖز، خٲلی نُن چاے کَرِ نہٕ کِہیٖنۍ۔ تُہۍ دٔپِو کہِ، مطلب، تُہۍ تھٲیِو ہر کانٛہہ چیٖز یورٕ اَصٕل، پَتہٕ آسِو تُہۍ صرف نُن چاے یٲژ چٮ۪وان۔ اَمہِ مطلب گوٚو نہٕ پَتہٕ گژھِ نُن چاے سۭتۍ کینسر۔ سو یہِ چھُنہٕ کہِ نُن چاے کٔرِو تُہۍ بنٛد تہٕ کینسر گژھِ نہٕ میادُک کِہیٖنۍ۔ ہورٕ روٗزِو تُہۍ سِگریٹ چٮ۪وان، وزن کھالان، جی۔ سیڈنٹری لایف سٹایل کران، باقی سٲری خراب چیٖز کران، نُن چاے کٔرِو بنٛد، سُہ گژھِ توتہِ میلگنینسی اگر گژھان آسہِ اَمہِ سۭتۍ۔ اہن حظ، سو سورُے کھوٚت نہٕ نُن چاے کینٛہہ۔ ساینس چھُ پویِنٹ آوُٹ کران کینٛہہ فیکٹرز چھِ، مگر ماڈریشنس منٛز چٮ۪نس منٛز، ماڈریٹ کانٹِٹی۔ ماڈریٹ کانٹِٹی منٛز چٮ۪نس منٛز، بیٚیہِ تٔژ تٔژ زیادٕ نہٕ چٮ۪نس منٛز کِہیٖنۍ پرابلم چھَنہٕ۔ جی بِلکُل۔ پاسِبٕل کیٛاہ کیٛاہ کَمپلِکیشَن چھِ روزان ییٚلہِ زَن أسۍ کھٮ۪نہٕ نالہِ ہِنٛدۍ یِم زَن کینسر چھِ روزان، اَتھ منٛز کیٛاہ کیٛاہ پاسِبٕل کَمپلِکیشَنٕز ہیٚکہِ أکِس پیشَنٹَس یِتھ؟ وٕچھ حظ، اَکھ چھُ سیوٚدُے آسان کہِ أمِس ہیٚکہِ کُنہِ ساتہٕ یہِ سیوٚد بلاک گٔژھِتھ۔ اوکے۔ اگر اَتھ ٹرٛیٖٹمٮ۪نٛٹ پرٛاپَر ووت نہٕ کِہیٖنۍ، یہِ گژھِ بِلکُل بلاک۔ پیشَنٹ دَپہِ، "ڈاکٹر صٲب، بہٕ حظ چھَس ترٛیشہِ دام چٮ۪وان، مِنَٹ 5-10 چھِ گژھان، مےٚ حظ چھُ سورُے یِوان واپَس۔" ایٚگزیکٹلی۔ تھوٚپ لَگُن۔ بلیٖڈِنٛگ۔ اوکے۔ یِم زٕ چیٖز چھِ اَتھ، یِم سِمپٹمَن منٛز اَتھ کَمپلِکیشَن ہٮ۪کَن گٔژھِتھ، ییٚمہِ سۭتۍ کینٛہہ کھیوٚوُے نہٕ تہٕ وزن گژھِ کم۔ بلیٖڈِنٛگ گٔے تہٕ پیشَنٹ ہیٚکہِ خۄدا نخواستہ شاکَس منٛز گٔژھِتھ۔ تَمہِ علاوٕ گوٚو، اگر یہِ لوکلی ایڈوانس گوٚو، اَتہِ چھِ شاہ رگ اَتھ پٔتۍ کِنۍ آسان، جی۔ یہِ ہیٚکہِ شاہ رگہِ منٛز تہِ أژِتھ۔ اَتہِ چھِ کارڈیک، ہارٹ آسان أتھی سۭتۍ، یہِ ہیٚکہِ تَمہِ کہِ ژَمہِ تہِ اَندَر أژِتھ۔ اَتہِ چھِ لنٛگ آسان، جی۔ یہِ ہیٚکہِ تَتھ ایریاہَس منٛز تہِ اَٹیک کٔرِتھ۔ کیٛاہ کیٛاہ پرٛیوینٹِو میجر چھِ، یُس زَن کھٮ۪نہٕ نالہِ ہُنٛد کینسر چھُ، اَتھ باپتھ کیٛاہ کیٛاہ وَنو أسۍ زِ پرٛیوینٹِو میجرز؟ وٕچھ حظ، اَتھ منٛز وَنہٕ بہٕ پرٛیوینشَن یِہوٚے diet. Exactly. Diet, no smoking, sedentary lifestyle نہٕ کِہیٖنۍ۔ ایٚگزیکٹلی۔ Exercises regularly. جی۔ یِم چھِ مین چیٖز۔ بیٚیہِ اگر میادُک کانٛہہ دود چھُ، ییٚمیُک ایسِڈ ہیوٚر چھُ کھسان بار بار، سُہ میادُک دود چھُ ٹھیٖک کَرُن، تاکہِ فٔردَرَس منٛز سُہ ایسِڈ ہیوٚر کھٔسِتھ کَرِ نہٕ کھٮ۪ن چہِ نالہِ منٛز پرابلم کِہیٖنۍ اِن the long. بِلکُل۔ اَسہِ چھِ نیکسٹ کالر فون لاینہِ پٮ۪ٹھ، یِہُنٛد سوال بوزو کیٛاہ چھُ۔ السلام علیکم۔ جی، السلام علیکم۔ وعلیکم السلام، ڈاکٹر صٲب چھِو؟ پَنُن ناو ؤنِو حظ تہٕ کَتہِ پٮ۪ٹھ حظ چھِو کال کران؟ عبدالمجید گنایی۔ فرمٲیِو پَنُن سوال۔ فضل حظ چھِ۔ جی۔ مےٚ حظ چھِ، چھِ کھٮ۪وان، مطلب، بَتہٕ یا کینٛہہ چاے۔ اہن حظ۔ پَتہٕ چھِ گژھان مےٚ یِمَے ڈاکر کھَسان واریاہَس کالَس۔ کَمٕے بَتہٕ کھٮ۪وان بہٕ توتہِ کھَسان ڈاکر۔ منٛزٕ چھُ باسان یِہوٚے، مطلب، بیٛاکھ، مےٚ چھُ تھوڑا باسان یہِ آل۔ پَتہٕ کھیٚیہِ مےٚ سُہ پٮ۪نٹاپ چھُ، پٮ۪نٹاپ، تَمہِ سۭتۍ چھِ گوٚو فرق، مگر بہٕ چھُس پَتہٕ، مگر بہٕ چھُس کھٮ۪وان کھٮ۪ن کَمٕے۔ جی، ڈاکٹر صٲب، تُہۍ کٔرِو اِنٹریکٹ۔ تۄہہِ کیٛاہ حظ ایج چھِ؟ ہیلو۔ ایج، تۄہہِ کیٛاہ وٲنٛس چھِ؟ مےٚ حظ چھِ مان ژٕ 55 چھُ۔ اَتھ کوٗتاہ کال گوٚو تۄہہِ؟ کَمٕے، کَمٕے کال۔ تۄہہِ چھو اینڈوسکوپی کرنٲومٕژ زانٛہہ؟ نہ، نہ، نہ۔ بہٕ کرو تۄہہِ مشورٕ، تُہۍ سمکھِو پننِس ڈاکٹر صٲبس۔ کیٛازِ ایج تہِ چھِ 55، سِمپٹمز تہِ چھِ، شارٹ ڈیوٗریشن چھِ اَتھ، تُہۍ کرنٲیِو اکھ اینڈوسکوپی۔ اچھا۔ تَمہِ سۭتۍ روٗزِو تُہۍ مطمئن، ییٚلہِ اینڈوسکوپی انشاءاللہ ٹھیٖک نیرِ، اَتھ آسہِ معموٗلی کہِ ورم شرم، ڈاکٹر صٲب تھایہِ تَمے حساب دوا، بیٚیہِ اگر سُہ ایچ پایلوری درٛاو، تَتھ تھایہِ سُہ پَنُن یہِ کورس، یہِ گژھِ انشاءاللہ ٹھیٖک، مگر گیسٹرٛینٹالجسٹس کٔرِو کنسرن۔ جی، بِلکُل۔ ڈاکٹر صٲب، جی آے کینسرسن ہٕنٛز ییٚلہِ أسۍ کَتھ چھِ کران، کیٛاہ کیٛاہ ایڈوانس ٹریٹمنٹ چھُ اَسہِ نِش دٔستیاب؟ وٕچھ حظ، اتھ منٛز مےٚ ووٚنمو تۄہہِ ٲدۍ تہِ، اتھ منٛز چھِ آز اِمیوٗنوتھیرپی ہُنٛد واریاہ زیادٕ رول آمُت۔ Immunotherapy is upcoming. جی۔ بہٕ وَنہٕ ایسپیشلی ایٖسوفیجل میلگنینسی منٛز واریاہ زیادٕ رول آمُت، ییٚمہِ سۭتۍ چاہے أسۍ سرجری برونٛہہ دِمو یا کُنہِ ساتہٕ سرجری پتہٕ دِمو یا کیٖمو ریڈیوتھراپی سۭتۍ دِمو، تَمہِ سۭتۍ چھُ واریاہ زیادٕ، سم ٹایمٕز اِمیوٗنوتھراپی چھُ ؤرٕک کران like a magic. Exactly. Like a magic چھِ یہِ کٲم کران کُنہِ ساتہٕ۔ بیٚیہِ دوٚپمو مےٚ تۄہہِ کینٛہہ ٹارگیٹڈ تھراپیٖز چھِ، یُس أسۍ کولن کینسرس منٛز یوٗز چھِ کران، سٹمک سٹیج 4س منٛز چھِ یوٗز کران، تہٕ تِم تہِ چھِ آمٕتۍ واریاہ حدس تام وٕچھنہٕ کہِ تِم چھِ أکسٕے ایریاہس پٮ۪ٹھ تتھ ٹارگیٹ کران، تتھ رِسیپٹرس پٮ۪ٹھ، تمہِ سۭتۍ چھِ کینسر پھٔہلنُک یا کنٹرول گژھنُک چانس واریاہ زیادٕ آسان۔ پتہٕ چھِ کُنہِ ساتہٕ چھِ دوا أسۍ کرو بنٛد، اتھ منٛز چھُ واپس یِنُک چانس تہِ آسان۔ بٹ ییٚمہِ حساب پٔتِم 5-8 ؤری گٔے، اتھ گٔے واریاہ پروگریس اِن میڈیکل فیٖلڈ ونہٕ بہٕ۔ سرجیکل چھُ almost by and large same, except technique چھِ ڈِفرنٹ، ادروایز چھُ surgical by and large role پٔتمٮ۪ن 5 ؤرین منٛز آلموسٹ روٗدمُت سیم۔ بٹ میڈیکلی چھِ اتھ منٛز واریاہ زیادٕ ایڈوانسمنٹ گٔمٕژ۔ بِلکُل ڈاکٹر صٲب، وۄنۍ اگرے کانٛہہ لایک پیشنٹ کیور چھُ سپدان امہِ تکلیٖف نِش، یُس زن یہِ کینسرُک تکلیٖف چھُ روزان، کینٛہہ پاسِبِلٹی چھےٚ روزان زِ أمِس ہیٚکہِ بیٚیہِ یِتھ یہِ اہن حظ، کینسر؟ آ۔ اَسہِ نِش ییٚمہِ ساتہٕ یہِ پیشنٹ چھُ یِوان، یہِ چھُ ٹریٖٹمنٹ کران کمپلیٖٹ، سرجری، کیٖمو، ریڈیو، یُس تہِ اَسہِ أمِس پلان آسہِ کوٚرمُت اِمیوٗنو ہٮ۪تھ، ییٚلہِ یہِ ٹریٖٹمنٹ کمپلیٖٹ چھِ گژھان، تَمہِ پتہٕ چھِ أسۍ أمِس پیشنٹس وَنان کہِ 5 ؤرین روٗزِو اَسہِ نِش فالو اَپس منٛز۔ 5 یِیٲرٕس۔ یوٚتام نہٕ أسۍ أمِس پیشنٹس فالو چھِ کران، یہِ ڈِزیٖز ما آیہِ واپس۔ تَتھ منٛز ہٮ۪کو أسۍ اینڈوسکوپیٖز کٔرِتھ 6 رٮ۪تۍ یا وٕہٕرۍ کٔرِتھ، CT scan کٔرِتھ، الٹراساؤنڈ کٔرِتھ یا بیٚیہِ کانٛہہ چیٖز کٔرِتھ، یہِ ما آو واپس۔ 5 وٕہٕرۍ چھِ أسۍ پتہٕ پیشنٹس وَنان کہِ وۄنۍ چھِنہٕ ژےٚ مےٚ نِش ریگولرلی یِنٕچ ضوٚرتھ کینٛہہ، اَنٹِل اَنلیس ژےٚ بٲسی کانٛہہ سِمپٹمز۔ بٹ یِتھ پٲٹھۍ تۄہہِ واپس یِنُک چانس ووٚنوُ، آ، بِلکُل چھِ چانس، زیادٕ چانس آسان گۄڈٕنِکٮ۪ن 5 ؤرین منٛز ہیٚکہِ یہِ واپس یِتھ۔ پتہٕ چھِ واریاہ کم چانس کہِ شیٚیِمہِ، سٔتمہِ، ٲٹھمہِ ؤری ما یِیہِ واپس۔ تَتھ خٲطرٕ چھِ ریگولر چیک اپ ضروٗری۔ جی بِلکُل، تۄہہِ خٲطرٕ چھِ بیٛاکھ اکھ کال۔ ہیلو۔ ہیلو۔ جی ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام، پنُن اسمِ شریٖف ؤنِو حظ تہٕ کَتہِ پٮ۪ٹھ حظ چھِو کال کران؟ خانیار پٮ۪ٹھ رضیہ۔ فرمٲیِو پنُن سوال۔ اَسہِ حظ چھُ یُتھُے أسۍ کینٛہہ چھِ کھٮ۪وان، تیُتھُے چھُ اَسہِ دَگ کران، چاہے چاے چٮ۪مو، چاہے بَتہٕ کھٮ۪مو، چاہے ترٛیش چٮ۪مو، اَسہِ چھِ کران پٔتھۍ کِنۍ تہِ دَگ، بٕتھِ تہِ کران دَگ۔ تۄہہِ کیٛاہ حظ وٲنٛس چھِ؟ اَسہِ حظ چھِ 45۔ تۄہہِ کوٗتاہ کال گوٚو اَتھ یِمن سِمپٹمن؟ اَسہِ حظ گوٚو اَسہِ واریاہ کال۔ تۄہہِ چھُو ڈاکٹر صٲبَس ہوومُت زانٛہہ؟ اَہَن حظ، أسۍ حظ گٔے واریاہَن ڈاکٹرَن، مگر فرق چھَنہٕ کِہیٖنۍ۔ اینڈوسکوپی کرنٲومٕژ؟ اینڈوسکوپی تہِ کَرِ، تِم چھِ ٹھیٖک نیران۔ بیٛاکھ ٹیسٹ تہِ کوٚر، سُہ تہِ درٛاو ٹھیٖک، ژوٚورِ۔ یہِ دَگ چھو تۄہہِ میادسٕے کران کہِ یہِ چھِ بۄنہٕ أنٛدرَمن کران تَمہِ ساتہٕ؟ نہ، نہ، یہِ چھِ أنٛدرَمَس کران، أنٛدرَمَس۔ آ، ٹھیٖک چھُ، بہٕ دِمہٕ تۄہہِ جواب۔ وٕچھ حظ، اَمہِ سۭتۍ چھِ باسان کہِ یہِ چھِنہٕ گیسٹرک پرابلم کینٛہہ، تَوَے پرٛژھ مےٚ یِمَن سپیسفِک أنٛدرَمَن۔ اَتھ حظ چھِ أمِس واپس پننِس گیسٹرٛینٹالجسٹس نِش گژھُن۔ موسٹ لایکلی بہٕ ہٮ۪کہٕ یِتھَے پٲٹھۍ جسٹ انداز لگٲوِتھ، أمِس ما آسہِ IBS، irritable باول سِنڈروم چھِ أسۍ تَتھ وَنان۔ تَتھ چھِ وجوہات ٹینشن، بیٚیہِ کینٛہہ ڈایٹری ہیبِٹس چھِ تَتھ پٮ۪وان چینج کَرٕنۍ، فیٹی فوڈ پٮ۪وان ایوایڈ کَرٕنۍ، کینٛہہ آسان۔ یِم گژھن پنٕنۍ گیسٹرٛینٹالجسٹس نِش، یِم وَنن تِمن بیٚیہِ سِمپٹم، موسٹ لایکلی ما آسہِ أمِس IBS، سُہ تھایہِ یِمن تَمے حساب ٹریٖٹمنٹ۔ جی بِلکُل۔ بہرحال، ڈاکٹر صٲب، پروگرامُک وق ووت اَنٛد۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ سٲنۍ دعوت آز قبوٗل کرنہٕ باپتھ، یور تشریٖف اننہٕ باپتھ تہٕ ییٖژاہ رٕژ زانکٲری اَسہِ تہٕ بیٚیہِ سانٮ۪ن ناظریٖنن تام واتناونہٕ باپتھ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ Thank you. السلام علیکم۔ Thank you so much. ناظریٖن، تُہُنٛد تہِ سٮ۪ٹھاہ شُکریہ وٕنیُک تام سون پروگرام وٕچھنہٕ باپتھ تہٕ یَتھ پروگرامس منٛز شرکت کرنہٕ باپتھ۔ انشاء اللہ آیندٕ سپدِ تۄہہِ سۭتۍ بیٚیہِ مُلاقات أکِس نٔیِس موضوٗعس، نٔیِس مہمانس سۭتۍ۔ توٚتَن تام تھٲیِو پننہِ صحتُک خیال، تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ۔